وَن سا، تُہۍ ٲسِو وضاحت کران یہِ آب، نار، خاک تہٕ باد حظ۔ اَسہِ وَنیٛاو سوال، اگر آب چھُ نارس اپوزِٹ، خاک چھُ بادس اپوزِٹ، تہٕ یہِ ٲڈرَن کِتھ پٲٹھۍ چھِ حظ؟ اَتھ پٮ۪ٹھ ترٛٲووٕ تۄہہِ روشنی حظ، تہٕ مزید تہِ یژھو أسۍ تۄہہِ نِش یہِ زانُن حظ، یہِ دٔلیٖل کیٛاہ چھِ، یہِ کَتھ سِنگل پوینٹس پٮ۪ٹھ کِتھ پٲٹھۍ چھُ دٔرِتھ یہِ؟ وٕچھ حظ، یہِ چھُ گژھان تحقیٖقات اِنسانَس پانَس نِشی۔ آب، نار، خاک یا سیلاب ییٚمہِ ساتَن کھوٚت، یہِ چھُ برابر اَتھ دٔریاے جہلمہِ کِس، یہِ ہسا یہِ، کَنٛڈَس پٮ۪ٹھ۔ کَنٛڈَس پٮ۪ٹھ حظ۔ أہنٛدِس اَتھ حُجرے پاکَس، اَمہِ ساتہٕ اوس أمِس حُجرے پاک، گۄپھِ منٛز اوس، یَتھ ہسا سۄ گۄپھ ہِش بَنٲوِتھ، اَہَن حظ، سۄ شَڈ ہیوٗ بَنٲوِتھ۔ اَتھ شَڈَس سۭتۍ آب لوٚگ نہٕ کینٛہہ، یہِ تہِ چھُ اَسہِ وٕچھمُت حظ۔ زَن ٲسۍ اَسہِ اَمہِ ساتَن آلو کران کہِ ؤلِو وٕچھِو۔ وٕچھِو، وٕچھِو، وٕچھِو۔ ؤلِو وٕچھِو۔ یِمو چھُ یہِ دیٖدو وٕچھمُت، یِمو باقیو چھُ ساروٕے یہِ دیٖدو وٕچھمُت یِتھ پٲٹھۍ۔ اَتہِ تھَس وُڑوُن یہِ سٲرٕے بٔستی أنٛدۍ پٔکۍ، تِم پرٛانہِ جایہِ ویانہِ جایہِ، یِم چھِ اَتہِ تھَس سارے نَیہِ جایہِ، جِناب۔ مگر اَتھ اَنٛزِ پارِ سۭتۍ لوٚگ نہٕ، یہِ اوس أتھی دٔریاوَس منٛزٕے۔ کَنٛڈَس پٮ۪ٹھ اوس، ہُم آسہٕ یِم جایہِ پَتھ پَہَن تہِ، دۄن پورَن تام تہِ کھوٚت آب وغٲرٕ شغٲرٕ، مگر اَتھ سۭتۍ آبَن ٹچ کوٚر نہٕ کینٛہہ۔ بیٚیہِ ووٚن تٔمۍ أمِس، کیٛاہ چھُ أمِس حٲجِس ناو، اَنہِ ڈورِ کِس حٲجِس؟ حاجی امتیاز احمد دُگرو۔ آ، تٔمِس ووٚنُن تہِ، دوٚپنَس، یہِ ہسا یہِ، یا گٔے یہِ ہسا یہِ نٲر، آبہٕ نٲر، نوٚٹ چھُ وُنہِ پَتھٕے۔ پَتھٕے۔ ییٚلہِ لۄکُٹ سیلاب کھوٚت اَکہِ دۄہ، اہن حظ۔ دوٚپنَس، یہِ گٔے، دوٚپنَس، بَبا، سیلابو کھوٚت۔ دوٚپنَس، یہِ چھِ نٲر، آبہٕ نٲر ٲس آسان لۄکٕٹ۔ اہن حظ، اہن حظ۔ تہٕ وۄنۍ چھُ نوٚٹ۔ جِناب۔ وۄنۍ چھُ نوٚٹ۔ نوٚٹ۔ أمِس توٚر نہٕ حٲجِس، کیٛازِ حٲج تہِ اوس جوانٕے، اہن حظ۔ باقٕے، یہِ توٚر نہٕ فِکرِ کٲنٛسہِ، یہِ ہسا یہِ نوٚٹ کیٛاہ گوٚو۔ بیٛاکھ دۄہ ییٚلہِ گوٚو تہٕ ترٛٮ۪ن پورن کھوٚت آب۔ آب حظ۔ مگر أمِس ٲس یِژٕے پارِ ہن، ییٚتِس تَتھ اوس کَلہٕ تہِ پٮ۪وان لوٚمراوُن۔ اہن حظ، بۄن۔ تہٕ ییٚلہِ یور ٲسۍ اَژان أسۍ، تہٕ أمِس ٲس یِژٕے پارِ ہن، اَتھ سۭتۍ نہ ٹچ کوٚر اَمہِ پارِ ہٕنٛدِس کٕنَس سۭتۍ تہٕ نہ گوٚو پَشَس کُن آب۔ جِناب۔ باقٕے یِم مکان پرٛٲنۍ ٲسۍ، نٔے ٲسۍ، تِم وُڑٲے اَمہِ ساتہٕ۔ یہِ تہِ چھُ اَسہِ اَتہِ اَکھ کرامات، یہِ ہسا یہِ بُزرگہٕ سٕنٛز وٕچھمُت۔ اہن حظ۔ اہن حظ، یِتھ پٲٹھۍ مزید گٔے أسۍ مطمئن، ییٚتنَس تُہۍ وَنان چھِو، تُہۍ کِتھ پٲٹھۍ گٔیوٕ اَتہِ وۄنۍ مطمئن؟ ییٚلہِ تُہۍ وۄنۍ، مطلب، کٔشیٖر تہِ ژٔٹ سٲرٕے، اورٕ یورٕ ٲسۍ صحبتَن منٛز بِہَن، صحبتِ صالح تُرا صالح کُنَتھ۔ دَپان، یُس نیک صحبتَس منٛز بیٚہہِ، سُہ چھُ نیکٕے بَنان، نیکٕے بَنان۔ صحبتِ طالح تُرا طالح کُنَتھ۔ یُس غلط صحبتَس منٛز بیٚہہِ، سُہ چھُ غلطٕے بَنان۔ آ، تہٕ شیخ سعدی رحمتہ اللہ علیہ فرمومُت، علمدارِ کشمیر تہِ فرمو، دوٚپُن، یہِ ہسا یہِ، نیکن سۭتۍ تھٲیزِ صحبت۔ صحبت۔ تھاوکھ نہٕ، تیٚلہِ چھُکھ تَمنٮ۪ن بانن منٛز۔ تیٚلہِ چھُکھ تَمنٮ۪ن بانن منٛز۔ نبی کریم صلی اللہ علیہ وسلم تہِ فرمو کہِ مردانِ حقن ہٕنٛدِس دربارس منٛز بِہِو۔ بِہِو۔ تِمن بُزرگن سۭتۍ کٔر مےٚ بیعت۔ بیعت، بیعت۔ 27ہِم بُزرگ، 27ہِم بُزرگ سمکھیو مےٚ لاسٹس پٮ۪ٹھ پتہٕ جناب حضرت سلطان صٲبِ راہ، ییٚمِس بنڈٕ صٲب تہِ چھِ ونان۔ ونان، ونان، ونان۔ بنڈٕ صٲب تہِ چھِ ونان۔ یہِ اوس معرفتُک اکھ خزانہٕ اکھ اتتھس بِہِتھ۔ یہِ اوس یتھ دٔریاے جہلمس منٛز کھنہٕ بل بِہِتھ۔ اہن حظ۔ دٔریاے جہلمہِ کِس کِنارس پٮ۪ٹھ، بٔٹھِس پٮ۪ٹھ اوس یہِ بِہِتھ۔ تقریباً بیوٗٹھ یہِ اتتھس سانیو نظرو کِنۍ، کیازِ بہٕ تہِ چھُس أہنٛزِ حیٲتی منٛز، وٕنکٮ۪ن تہِ چھِ بُزرگ حیاتٕے۔ اہن حظ۔ تہٕ جناب عالی، بہٕ چھُس أہنٛزِ حیٲتی منٛز بیوٗٹھمُت 25 ؤرین۔ جناب۔ یُس یہِ جُگنوٗ صٲب چھُ، تنویٖر جُگنوٗ یُس چھُ یار مےٚ اسلام آبادُک، یہِ تہِ زانہِ مےٚ یِمن 25 ؤرین۔ یہِ اوس امہِ برونٛٹھ تہِ أمِس نِش بیٚہان۔ بیٚہان، بیٚہان۔ آ، امہِ برونٛٹھ تہِ ٲسۍ۔ مُختٔلِف اوس، اتھ منٛز اوس آسان، تٔمِس چھِ أسۍ ونان کوکہٕ حٲج۔ اہن حظ۔ سُہ تہِ اوس آسان واریاہ، واریاہ مظفر نیرُن، واریاہ برادری ٲس وغٲرٕ شغٲرٕ۔ تہٕ بہٕ ییٚلہِ أمِس نِش ژاس، أمۍ ووٚن گۄڈٕنیتھٕے، دوٚپُن، یہِ اوس تِمن دۄہن کتھ باتھ کران، پتہٕ کٔر أمۍ 10-20 ؤرین کتھ بنٛد۔ تہٕ بہٕ ییٚلہِ أمِس نِش ژاس، أمۍ دِژ، ییٚلہِ مےٚ کُن نظر پیٚیَس، دوٚپُن، اورٕ آو ماسٹر جی۔ جناب۔ آ، ماسٹر جی چھُ مےٚ یہِ علاقہٕ ونان۔ ونان، ونان، بہٕ تہِ زانہو تۄہہِ اَمے ناوٕ سۭتۍ، ماسٹر جی۔ اہن حظ۔ مگر یہِ اوس مےٚ ہُمۍ کرٛٮ۪کھ دِژمٕژ۔ اہن حظ۔ آ۔ فقیٖر خۄدایَن جناب صٲب راہ۔ بیٚیہِ آوُس بہٕ مزید أمِس نِش منٛزٕ تہٕ أمۍ سُہ دۄہن تہِ اوس یہِ کتھ کران، کیازِ یِمو کٔر پتہٕ کتھ بنٛد۔ بنٛد حظ۔ مےٚ کُن دِژ نظر، دوٚپُن، اورٕ آو ڈاکٹر صٲب۔ اہن حظ۔ اورٕ آو ڈاکٹر صٲب۔ ڈاکٹر صٲب چھُ مےٚ شہرس، بڈگٲمِس وغٲرٕ شغٲرٕ واریاہن علاقن منٛز اَمی ناوٕ سۭتۍ یِوان زاننہٕ۔ آ، یا اگر کٲنٛسہِ آسہِ تکلیٖف وکلیٖف، دَپن، ہے، اَسہِ وٕچھ تہٕ نبض۔ ہتہٕ ڈاکٹر چھُ سا یا؟ نہ چھُ سا تہٕ نبض وٕچھ، ہُہ یہِ وغٲرٕ شغٲرٕ۔ لاسٹس پٮ۪ٹھ ییٚمہِ ساتہٕ أمۍ کتھ بنٛد کٔر، مگر کینٛہہ رٮ۪تھ برونٛٹھ گوس بہٕ بیٚیہِ اپٲرۍ۔ دوٚپنکھ، ہو، خۄداوندِ کریٖمس کُن پٔرِو شُکر، اورٕ کیٛاہ ہسا چھُ پکان بقا باللہ۔ یہِ چھُ یتھ اَسہِ کِتابہِ منٛز تہِ درٕج کوٚرمُت۔ فنا فی اللہ مٔنٛزۍ بہٕ درٛاس، عالمِ بقاہس منٛز بہٕ ژاس۔ جزاک اللہ۔ عالمِ بقاہس منٛز بہٕ ژاس۔ یہِ چھُ اَسہِ یِم ناو ترٛےٚ کٔرمٕتۍ جناب حضرت سلطان صٲبِ راہ بنڈٕ صٲب، بنڈٕ صٲبن حظ۔ ییٚمِس بنڈٕ صٲب تہِ چھِ وَنان، کیٛازِ بنڈٕ۔ دیوان صٲب، تُہۍ ٲسِو وضاحت کران یہِ آب، نار، خاک تہٕ باد حظ۔ اَسہِ وَنیٛاو سوال، اگر آب چھُ نارس اپوزِٹ، خاک چھُ بادس اپوزِٹ، تہٕ یہِ أڈرَن کِتھ پٲٹھۍ چھِ حظ؟ اَتھ پٮ۪ٹھ ترٛٲووٕ تۄہہِ روشنی حظ، تہٕ مزید تہِ یژھو أسۍ تۄہہِ نِش یہِ زانُن حظ، یہِ دٔلیٖل کیٛاہ چھُ، یہِ کَتھ سِنگل پوینٹس پٮ۪ٹھ کِتھ پٲٹھۍ چھُ دٔرِتھ یہِ؟ وٕچھ حظ، یہِ چھُ گژھان تحقیٖقات اِنسانَس پانَس نِشی، آب، نار، خاک تہٕ باد۔ بہٕ وَنہٕ یِہوٚے، بیٚیہِ یِہوٚے کَتھ واپَس۔ جناب۔ اگر خوٗنہٕ قطرٕ رَٹو اَتھَس منٛز، یہِ چھُ وُشُن نیران۔ اہن حظ۔ توٚت ہیوٗ، وُشُن ہیوٗ۔ یہِ گٔے اَتھ سۭتۍ نارٕچ خصوٗصیت۔ پَتہٕ ییٚلہِ یہِ ہواہَس سۭتۍ رَلان، ہوا چھُ ہواہَس سۭتۍ مِکٕس گژھان تہٕ یہِ چھُ گژھان خۄشٕک۔ خۄشٕک۔ زٔمیٖنَس پٮ۪ٹھ ترٛاوو، یہِ چھُ میٚژِ سۭتۍ گژھان فِکٕس۔ یِم چھِ ژۄشوَے چیٖز، یہِ ہسا یہِ آب، نار، خاک، پانسٕے نِش گژھان، یہِ ہسا یہِ گۄڈٕنیتھٕے یہِ۔ اہن حظ۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ تابان چھُ جانِ جانان، تابان چھُ پیغمبر آخر الزمان، تابان چھُ نوٗرِ نوٗران، تابان چھُ پیغمبر آخر الزمان۔ ناظرین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ لَٹہِ تُہُنٛد سٮ۪ٹھاہ خوش آمدید یَتھ سٲنِس پروگرامَس اندر، ییٚمہِ پروگرامُک ناو چھُ دِلشاد۔ سون دُعا چھُ یی، تُہُنٛد دِل گژھِ شاد روزُن، أسۍ سٲری گژھو آباد روزٕنۍ۔ ناظرین، آز چھِ أسۍ ڈسٹرکٹ کُلگام کِس بیٚیِس أکِس خوٗبصوٗرت علاقس اندر، ییٚمہِ علاقُک ناو چھُ شِگن پورہ کُلگام، بیٚیِس أکِس مہمانس سۭتۍ مُلاقات کِس سلسلس منٛز آمٕتۍ۔ یِہُنٛد ناو چھُ بشیر احمد لون صٲب، المعروف چھِ یِم لیکھان بقا باللہ، چھُ یِمو تخلص تھوٚومُت۔ آز چھِ أسۍ یِمنٕے سۭتۍ مُلاقات کِس سلسلس منٛز آمٕتۍ۔ یِم چھِ اکھ شٲعر تہِ، راہِ سلوٗک چہِ وتہِ کُن گامزن تہِ، اَمِکۍ اکھ سُہ مُسافِر، یِمن واریاہ کال، تقریباً 35، 36 ؤری وٲتۍ پیٖر کٔرمٕتِس۔ آز آے أسۍ یِمنٕے سۭتۍ مُلاقات کِس سلسلس منٛز۔ آز ترٛاونو تصوفس، بیٚیہِ ترٛاونہِ اَتھ پننہِ شٲعری پٮ۪ٹھ تہِ روشنی۔ اَسہِ چھِ اُمید یہِ سٲنۍ ادنا کوٗشِش یِیِو تۄہہِ واریاہ زیادٕ پسنٛد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ بشیر احمد لون صٲب، أسۍ چھِ تُہُنٛد وۄسہِ دِل کران خوش آمدید۔ تۄہہِ دیُتوٕ پنُن قۭمتی وقت۔ واریاہ کال ووت اَسہِ تہِ تۄہہِ پرٛاران۔ واریاہ لَٹہِ آیہِ أسۍ تۄہہِ گرٕ تہِ، مگر تۄہہِ مٲنِوٕ نہٕ سٲنۍ کَتھ کینٛہہ۔ آز چھِ أسۍ تُہُنٛد وۄسہِ دِل کران خوش آمدید۔ تۄہہِ دیُتوٕ پننہِ قۭمتی وقتہٕ منٛز کینٛہہ وقت۔ لون صٲب، ابتداہس منٛز یژھو أسۍ یہِ زانُن، لون صٲب کَتہِ چھِ زامٕتۍ، مٲلِس ماجہِ کیٛاہ اوسُکھ ناو، تعلیٖم کۭژاہ چھکھ پٔرمٕژ تہٕ کار کسب کیٛاہ ٲسۍ کران؟ کار کسب کیٛاہ ٲسۍ کران؟ بہٕ چھُس روزان شِگن پورہ کُلگام، یتھ أسۍ ونان چھِ قدمِ رسول شِگن پورہ۔ یتھ چھِ زیارت تہِ یتھ سٲنِس گامس منٛز۔ جناب عالی، ییٚتھس تواریٖخ لحاظ چھُ نبی پاکو پایہِ مُبارک ٹھہرومُت کنہِ پٮ۪ٹھ، چھُ سُہ نِشان تمیُک زیارت، تمہِ موٗجوٗب چھِ یتھ بُزرگ ونان قدمِ رسول شِگن پورہ تہِ۔ ڈسٹرکٹ کُلگام۔ سٲنِس مٲلِس اوس ناو عبدالخالق لون، ماجہِ اوس اَسہِ ناو جانہ۔ گام چھُ اَسہِ یِہوٚے شِگن پوٗر، میٛٲنۍ پٲدٲیِش چھِ یِہوٚے۔ تہٕ باقٕے تۄہہِ ووٚنوُ کٲم کار وغٲرٕ شغٲرٕ، سُہ آیہِ نہٕ مےٚ وَتھ بچپن پٮ۪ٹھ کرنس کینٛہہ۔ پوٚز چھُ تی کہِ نہ کٲم کانٛہہ، نہ کار کانٛہہ تہٕ نہ کسب کانٛہہ۔ تعلیٖم چھِ اَسہِ شیٚیمہِ پاس۔ جناب۔ پوٚز چھُ خۄدا۔ کیٛازِ بہٕ اوسُس مستی ہٕنٛدِس عالمس منٛز بچپن پٮ۪ٹھے بُزرگن ہٕنٛدِس صحبتس منٛز۔ اَسہِ اوس خاص کر پیٚتُر، سُہ تہِ اوس أتھۍ بُزرگی ہٕنٛدِس عالمس منٛز۔ فادر سُہ تہِ اوس خۄداے خۄداے کران سٮ۪ٹھاہ، موج تہِ ٲس خۄداے خۄداے کران۔ تہٕ خاندٲنی لحاظہٕ ٲسۍ أسۍ تقریٖباً یتھ فقیٖری سۭتۍ سٲری وابستہٕ۔ وۄنۍ یِم وٕنکٮ۪ن نٔے چھِ اَسہِ باپٲتھٕر پِترٮ۪ن باین ہٕنٛدۍ، پننٮ۪ن باین ہٕنٛدۍ بچہِ، کورِ وغٲرٕ شغٲرٕ، تہٕ تِم تہِ چھِ خۄداے سٕنٛدِ فضلہٕ سۭتۍ ییٚتھۍ یَتھ صوٗفی حسابس سۭتی پکان ٹکان، وۄتھان بیٚہان مےٚ سۭتۍ۔ تہٕ یہِ چھُ پکان، پکناوَن وول خۄداوندِ کریٖم، تہٕ یہِ چھُ پکان برونٛٹھ یہِ مِشن۔ جناب، جناب۔ کینٛہہ پیٖرِ چھِ اَسہِ پتھ کُن وژھمٕژ۔ سمٕدۍ لون دٔپِتھ واریاہ واریاہ کینٛہہ یِم درویش چھِ ٲسمٕتۍ سٲنِس خاندانس منٛز۔ مےٚ چھُ پنٕنۍ پیٚترن ووٚنمُت، یہِ ہسا چھِ اَسہِ سٔتِم پیٖر۔ سُہ اوس قلندری زمان، تٔمِس اوس ناو غلام رسول لون۔ تٔمۍ تہِ ٲس پنٕنۍ زندگی کٔرمٕژ سٲرٕے، یہِ ہسا یہِ، صرف کہِ أتھۍ عالمس منٛز۔ تٔمِس تہِ اوس نہٕ دُنیاہس سۭتۍ زیادٕ وابستگی یا کینٛہہ، یا باقٕے زیادٕ اوس نہٕ کینٛہہ، عیال اوس۔ تہٕ زٔمیٖن زِراعت تہِ اوس تٔمِس غلبہٕ ہُہ یہِ، تہٕ مگر کوٚر تٔمۍ پنٕنۍ زندگی تیٚلہِ تہِ تیٖژ زٔمیٖن ٲسِتھ باقٕے غُربت مٔنٛزی، یہِ ہسا یہِ۔ وجہ چھُ ییٚمہِ راہِ سلوٗکٕچ وتھ ٲس کینٛہہ نتہٕ کینٛہہ، کینٛہہ نتہٕ کینٛہہ۔ ییٚمہِ ساتہٕ وۄنۍ بہٕ تہِ اللہ تعالیٰ ہن دُنیاہس اوٚنُس، زیادٕ چھُنہٕ وننُک ضروٗرت کینٛہہ، تہٕ وۄنۍ چھُ یہِ وَنٕنۍ تہِ کَتھ، کیٛازِ تۄہہِ آیوٕ واریاہ لَٹہِ اَسہِ نِش، ہے، اَسہِ کٔرِو تُہۍ بیان، کینٛہہ نَتہٕ کینٛہہ ؤنِو، کینٛہہ نَتہٕ کینٛہہ ؤنِو، تہٕ یہِ چھُ ضروٗری، بیٚیہِ سُنٛد دِل تہِ چھُ پٮ۪وان خۄش تھاوُن۔ خۄش تھاوُن۔ تہٕ وۄنۍ ییٚتھَس مےٚ نیوٗ پَتہٕ جنم یَتھ گامَس منٛز، شِگَن پوٗرۍ گامَس منٛز، تہٕ اَتہِ پٮ۪ٹھ سوٗزُس بہٕ مٲلۍ سکوٗل۔ تہٕ میون گیان دیان اوس ییٚتھۍ عالمَس سۭتۍ، سُہ اوس اورَے، پَتہٕ اوس مےٚ سُہ سۭتۍ یِوان۔ اہن حظ۔ کینٛژَس ٹایمَس بہٕ اوسُس سکوٗل گژھان تہٕ ییٖتِس ٹایمَس سُہ بیٚہہِ ہا جنت گار، تیٖتِس کالَس مٔنٛزۍ اوس کھرٛٮ۪نٛگ تہِ کران ہُہ یہِ۔ تہٕ اللہ تعالیٰ سُنٛد اوس فضل کرم، أچھ گاش روٗد، کیٛازِ شیٚیِمہِ تام پوٚر، لیکھان کران تہِ چھِ یا کَتھ باتھ تہِ چھِ ہٮ۪کان کٔرِتھ ہُہ یہِ۔ تہٕ تِمن دۄہن ٲسۍ ماسٹر تہِ نیکھٕے، تِم ٲسۍ تعلیٖم یافتہٕ کم، مگر نیک ٲسۍ، تِم ٲسۍ پرناوان تہِ بچن، تہٕ اَسہِ تہِ اوس ذہنس منٛز، مطلب، یہِ وٕنکیٚن کانٛہہ گریجویٹ آسہِ یا ایم اے بی ایڈ آسہِ، خۄداے سٕنٛدِ فضلہٕ سۭتۍ یہِ مےٚ شیٚیِمہِ تام پوٚرمُت چھُ، پوٚز کتھ تہِ چھِ تران فِکرِ، پنٕنۍ کتھ تہِ چھِ تران فِکرِ، اتھ کوتاہ وزن چھُ یا باقٕے باقٕے، اللہ تعالیٰ ہن دیُت تپٲرۍ تہِ پار۔ دوٚیِم چھُ معاملہٕ زِ تُہۍ چھِو پرٛژھان زِ یہِ یتھ سۭتۍ کوتاہ ٹایم گوٚو تۄہہِ یتھ تصوفس سۭتۍ، صوفیتس سۭتۍ؟ یہِ کیٛاہ سا ووت مےٚ بچپن پٮ۪ٹھ۔ امہِ پتہٕ ییٚلہِ أسۍ گرِ درٛایہِ، گرِ نیرنس سۭتی بیٖٹھۍ أسۍ مُختٔلِف دوستانہِ خۄداین نِش۔ جناب۔ آد صٲب صٲبس نِش تہِ بیٖٹھۍ۔ آد صٲب کرٛال اوس سٮ۪ٹھاہ فقیٖرِ قلندر ویرناگ نوگام، تس نِش تہِ بیٖٹھۍ، تِہنٛدِس صحبتس منٛز تہِ بیٖٹھۍ۔ مُختٔلِف شرعی طور یِم بُزرگ ٲسۍ، یِمن نِش تہِ بیٖٹھۍ، کیٛازِ میٲنِس بچپنس تام ٲسۍ عابد زاہد سٮ۪ٹھاہ رٕتۍ لُکھ، یہِ ہسا یہِ، یِمن ونو عابد تہِ تہٕ زاہد تہِ، یِمن عٲرفو تہِ تعریٖف کٔرۍ۔ تہٕ تتہِ پٮ۪ٹھ سپدیو واقعہ زِ یوٚتام پکان، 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 27 بُزرگن سۭتۍ کٔر مےٚ بیعت۔ 27ہِم بُزرگ سمکھیو مےٚ لاسٹس پٮ۪ٹھ پتہٕ جناب حضرت سلطان صٲب راہ، ییٚمِس بنڈٕ صٲب تہِ چھِ ونان۔ بنڈٕ صٲب تہِ چھِ ونان۔ یہِ اوس معرفتُک اکھ خزانہٕ اکھ اتھس بِہِتھ، یہِ اوس یتھ دریایہِ جبل بِہِتھ۔ اہن حظ۔ دریایہِ جہلمہِ کِس کنارس پٮ۪ٹھ، بٔٹھِس پٮ۪ٹھ اوس یہِ بِہِتھ۔ تقریباً بیوٗٹھ یہِ اتھس سانیو نظرو کِنۍ، کیازِ بہٕ تہِ چھُس أہنٛزِ حیٲتی منٛز، وٕنکیٚن تہِ چھِ بُزرگ حیاتٕے۔ اہن حظ۔ تہٕ جناب عالی، بہٕ تہِ چھُس أہنٛزِ حیٲتی منٛز بیوٗٹھمُت 25 ؤرین۔ جناب۔ یُس یہِ جُگنوٗ صٲب چھُ، تنویٖر جُگنوٗ یُس چھُ، یہِ آو مےٚ اسلام آبادُک، یہِ تہِ زانہِ مےٚ یِمن 25 ؤرین۔ یہِ اوس امہِ برونٛٹھ تہِ أمِس نِش بیٚہان۔ بیٚہان، بیٚہان۔ آ، امہِ برونٛٹھ تہِ ٲسۍ مُختٔلِف اوس، اتھ منٛز اوس آسان، تٔمِس چھِ أسۍ وَنان کُکہٕ حٲج۔ اہن حظ۔ سُہ تہِ اوس آسان واریاہ، واریاہ مُظفر نیبر، واریاہ برادٔری ٲس وغٲرٕ شغٲرٕ۔ تہٕ بہٕ ییٚلہِ أمِس نِش ژاس، أمۍ ووٚن گۄڈٕنیتھٕے، دوٚپُن، یہِ اوس تِمن دۄہن کتھ باتھ کران، پتہٕ کٔر أمۍ 10-20 ؤرین کتھ بنٛد۔ تہٕ بہٕ ییٚلہِ أمِس نِش ژاس، أمۍ دِژ یہِ، ییٚلہِ مےٚ کُن نظر پیٚیَس، دوٚپُن، "اورٕ آو ماسٹر جی۔" جناب۔ آ، ماسٹر جی چھُ مےٚ یہِ علاقہٕ ونان۔ ونان، ونان، بہٕ تہِ زانہو تۄہہِ اَمے ناوٕ سۭتۍ، ماسٹر جی۔ اہن حظ۔ مگر یہِ اوس مےٚ ہُمۍ کرٛٮ۪کھ دِژمٕژ۔ اہن حظ۔ آ۔ فقیٖر خۄدایَن جناب صٲب راہ۔ بیٚیہِ آوُس بہٕ مزیٖد أمِس نِش منٛزٕ تہٕ أمۍ سُہ دۄہن تہِ اوس یہِ کتھ کران، کیٛازِ یِمو کٔرٕکھ پتہٕ کتھ بنٛد۔ بنٛد حظ۔ مےٚ کُن دِژٕن نظر، دوٚپُن، "اورٕ آو ڈاکٹر صٲب۔" اہن حظ۔ اورٕ آو ڈاکٹر صٲب۔ ڈاکٹر صٲب چھُ مےٚ شہرس، بڈگٲمِس وغٲرٕ شغٲرٕ واریاہن علاقن منٛز۔ یا اگر کٲنٛسہِ آسہِ تکلیٖف وکلیٖف، دوٚپُن، "ہے، اَسہِ وٕچھ تہٕ نبض۔" پتہٕ بہٕ ڈاکٹر چھُسا یا نہ چھُسا، تہٕ نبض وٕچھ، ہُہ یہِ وغٲرٕ شغٲرٕ۔ لاسٹس پٮ۪ٹھ ییٚمہِ ساتہٕ أمۍ کتھ بنٛد کٔر، مگر کینٛہہ رٮ۪تھ برونٛٹھ گوٚوُس بہٕ بیٚیہِ اپٲرۍ۔ دوٚپنکھ، "ہو، خۄداوندِ کریٖمس کُن پٔرِو شُکر، اور کیٛاہ سا چھُ پَکان بقا باللہ۔ یہِ چھُ یَتھ اَسہِ کِتابہِ منٛز تہِ درٕج کوٚرمُت۔ فنا فی اللہ مٔنٛزۍ بہٕ درٛاس، عالمِ بقاہَس منٛز بہٕ ژاس۔ جزاک اللہ۔ عالمِ بقاہَس منٛز بہٕ ژاس۔ یہِ چھُ اَسہِ یِم ناو ترٛےٚ کٔرمٕتۍ جناب حضرت سلطان صٲبِ راہ بنڈٕ صٲب۔ بنڈٕ صٲبُن حظ۔ ییٚمِس بنڈٕ صٲب تہِ چھِ وَنان، کیٛازِ بنڈٕ صٲب چھِ أمِس اَمہِ موٗجوٗب وَنان کہِ یہِ بیوٗٹھٕے أتھۍ دٔریایہِ جہلِم کِس بنڈس پٮ۪ٹھ۔ بنڈس پٮ۪ٹھ۔ جناب، یِہٕنٛز کرامٲژ وٕنکٮ۪ن تہِ چھِ یِم دُنیا نیٖرِتھ تہِ واریاہ گژھان۔ گژھان چھِ، گژھان۔ تہٕ أہٕنٛزِ حیٲتی منٛز یِم بذریعہ دُنیاہَس منٛز ٲسۍ بظٲہِر، اَمہِ ساتَن تہِ یِم کرامٲژ، تِم تہِ چھِ وٕنکٮ۪ن لُکَن نِش زِندٕ موٗجوٗد، تِم تہِ چھِ وٕنکٮ۪نَس بیان کران۔ یِم وٕنکٮ۪ن تہِ چھِ اَتہِ تھَس سپدان کرامٲژ، تہٕ تِمن تہِ چھُنہٕ پرٕ کینٛہہ حظ۔ کینٛہہ تہِ۔ بہرحال، نل دادِ کل دادِ ورٲے تہِ چھُ اَتہِ تھَس وٕنکٮ۪ن تہِ عٲرفن، عاشقن پنُن معرفت میلان، دِلُک قرار میلان اَتہِ تھَس۔ باطنی طور۔ جناب، جناب۔ کیٛازِ یہِ چھُ یا ظاہرُ یا باطن۔ نہ پھٕٹہِ ظٲہِر، نہ پھٕٹہِ باطن۔ سٮ۪ٹھاہ خوٗب، سٮ۪ٹھاہ خوٗب۔ کیٛازِ ظٲہِرس چھُ شوٗب باطنس سۭتۍ، جناب۔ باطنس چھُ شوٗب ظٲہِرس سۭتۍ۔ باطن مطلب گوٚو الذین یؤمنون بالغیب۔ أنِو سا غٲبس پٮ۪ٹھ ایٖمان۔ غٲبس پٮ۪ٹھ ایٖمان مطلب گوٚو زِ یہِ أسۍ ظٲہِرہ وٕچھو، اہن حظ۔ یتھ دیوارس تام گوٚو ظٲہِر۔ جناب۔ عٲرف چھُ یہِ دیوار تہِ کراس کران، یہِ چھُ اتھ اپور تہِ گژھان۔ پتہٕ کوٚت واتہِ، کیٛاہ واتہِ، کیٛاہ دٔلیٖل؟ کیٛازِ یہِ چھُ عاشقن ہُنٛد معاملہٕ بدل۔ نبی پاکو فرمو صلی اللہ علیہ وسلمو، العشق نار یحرق ما سوی اللہ۔ اہن حظ۔ عشقُک نار چھُ خۄدایس ورٲے سٲرسٕے زالان۔ لون صٲب، وۄنۍ چھِ عاشقسٕے پتہ کہِ یہِ کَمہِ مٔنٛزۍ چھُ نیران، کَپٲرۍ چھُ گُدران، کیٛاہ چھُ۔ اچھا۔ جناب، ییٚلہِ تہِ حظ کانٛہہ کُنہِ گرٕ منٛز کانٛہہ فرد راہِ سلوٗک چھُ وَتہِ کُن گامزن چھُ گژھان، أمِس چھُ کرٹِسایز یِوان کرنہٕ حظ۔ تۄہہِ ووٚنوُ گرے گۄڈَے تہِ، دوٚپوُ اَسہِ حظ اوس ماحول اَمہِ قٕسمُک حظ، درویشانہ ماحول اوس، سٲنِس بابہٕ صٲبَس ٲس یا سانہِ ماجہِ ٲس یِمن درویشن سۭتۍ وابستگی۔ اہن حظ۔ تہٕ تۄہہِ چھُوا باسان تَمہِ ساتہٕ ما تُل کانٛہہ فرد ما ووٚتھ ییٚمِس شور تُل، ہے گٔمٕتۍ تہٕ گٔمٕتۍ ٲسۍ گرِکی، وۄنۍ ہسا گوٚو بشیٖر صٲب تہِ أتھۍ وَتہِ کُن، اَمہِ قٕسمُک ما ووٚتھ شور؟ نہ، مےٚ گوٚو بعد فادر اتھ، باب صٲب گوٚو اَسہِ اتھ منٛز خۄش۔ اہن حظ۔ دوٚپُن، یہِ لوٚگ رٕژِ وَتہِ کُن۔ البتہ اوس سُہ ییٖژہن کران زور کہِ تٔمِس اوس ووٚنمُت، اَسہِ اوس امکرناتھ ہیڈ ماسٹر، تٔمِس اوس ووٚنمُت تَمہِ ساتہٕ تٔمۍ، دوٚپنَس، ژٕ کر یہِ کوٗشِش، یہِ چھُ بدر عالمُک۔ سُہ اوس اسلام آبادُک روزن وول، امکرناتھ۔ جناب۔ بٹ ٲسۍ تٔمِس وَنان۔ تہٕ تٔمۍ ووٚن تٔمِس تَمہِ ساتہٕ مےٚ برونٛٹھ کَنہِ تہِ، دوٚپنَس، یہِ کَرُن ژٕ کوٗشِش، زٕ ترٛےٚ جماژ گوٚژھ یہِ کم از کم کینٛہہ نَتہٕ کینٛہہ پَرُن، أمۍ سُنٛد دٮ۪ماغ چھُ بدل آیہِ، اہن حظ۔ تہٕ أمِس لَگہِ یہِ کُنہِ ساتہٕ ضروٗرت۔ پَتہٕ اوس مےٚ سُہ مول جنتی، کُنہِ ساتہٕ ٲسۍ لایان تہِ، کیٛازِ یہِ چھُ پوشہِ ژٔمبٕے آسان موقعٕچ۔ تہٕ کرٛٮ۪کھ تہِ کران، دَپان اوس، ژٕ پَکھ یَپٲرۍ پَکان چھُکھ، جناب۔ ژٕ پَکھ اَپٲری، مگر سکوٗل تہِ گژھ، ژٕ کینٛہہ نہ ہُہ یہِ۔ کُنہِ ساتہٕ اوس سۭتۍ تہِ یِوان، کُنہِ ساتہٕ کیٛاہ تام، تہٕ اگر بہٕ گژھٕ ہا تہِ سکوٗل، بہٕ اوسُس مٔنٛزۍ ہورٕ یورٕ ژَلان، ہُہ یہِ وغٲرٕ شغٲرٕ کیٛاہ تام، گژھان اوسُس اَکہِ سکوٗل پٮ۪ٹھ بیٚیِس سکوٗلَس وغٲرٕ شغٲرٕ، کیٛازِ قرارا اوس نہٕ کینٛہہ۔ بیٚیہِ سُہ اوس باسان، یہِ چھُ باہوش حواس، کیٛازِ مےٚ منٛز نہ درٛاے زانٛہہ لیٚکھ، نہ درٛۄکھ، نہ کانٛہہ چیٖز نہٕ، تہٕ نہ چھِ شرارت درٛٲمٕژ، تہٕ نہ چھِ مےٚ شرارت کھٔژمٕژ۔ نہ چھِ مےٚ شرارت کھٔژمٕژ۔ وۄنۍ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ اگر آزمٲیش، اللہ تعالیٰ بچٲیِن آزمٲیشو نِش، ہر کٲنٛسہِ بچٲیِن پننیو آزمٲیشو نِش، بیٚیہِ بچٲیِن سزہو نِش۔ کیٛازِ یہِ چھُ آدم یا بشریت منٛز۔ بشریت منٛز۔ اہن حظ۔ اتھ منٛز چھُ مسلہٕ زِ زیادٕ چھُ سزہٕے اتھ منٛز لگان۔ اہن حظ۔ یا چھُ لگان یہِ ہسا یہِ آزمٲیش۔ آزمٲیش۔ یا آسہِ نیک انسان تہٕ پیٚیَس آزمٲیش۔ پھساینس فتنس منٛز، فسادس منٛز یا کُنہِ چیٖزس منٛز وغٲرٕ شغٲرٕ، سیرگری وغٲرٕ۔ اہن حظ، اہن حظ، اہن حظ، جناب۔ تہٕ چھِ یا اکھ، یِم چھِ زٕ چیٖز، یِم چھِ بارٕنۍ زٕ، آزمٲیش تہٕ سزا۔ سزا، جناب۔ سزا۔ اہن حظ۔ کٲنٛسہِ چھُ لگان ییٚتی گۄناہن ہُنٛد سزا تہٕ تورٕ چھُ گژھان صاف۔ صاف حظ۔ کانٛہہ چھُ آسان خۄدایس نزدیٖک واریاہ۔ اہن حظ۔ ییٚمِس خۄداے چھُ کُنہِ ساتہٕ دَپان، بہٕ کرٕ ہا أمِس یہِ ہسا یہِ، اہن حظ۔ بہٕ کرٕ ہا أمِس پننِس بنٛدس آزمٲیش، یہِ کوتاہ کرِ برداشت۔ برداشت۔ یِتھ پٲٹھۍ پٔتمٮ۪ن پیغمبرن، اَڑٮ۪ن ترٛٲیِن کیٚمۍ، اَڑٮ۪ن درٕکہٕ، اَڑٮ۪ن کیٛاہ تام، اَڑٮ۪ن کیٛاہ تام۔ اہن حظ۔ صٲبرٕ سُنٛد ہیوٗ حال، صٲبرٕ سُنٛد حال، اہن حظ، اہن حظ۔ یِتھے پٲٹھۍ چھُ یہِ یتھ اُمتس پٮ۪ٹھ پکان۔ پکان۔ مگر تِمن اُمتین یِمن اللہ تعالیٰ ہن آسان چھِ ولایت حٲصِل کٔرمٕژ۔ حٲصِل کٔرمٕژ حظ۔ آ۔ لون صٲب، کتھ پکناوو مزید تہِ برونٛٹھ۔ تۄہہِ فرموو پانے، اسہِ حظ روٗز وابستگی واریاہن خۄدا دوستن سۭتۍ حظ۔ تہٕ مگر بہٕ یژھٕ ہا تۄہہِ نِش یہِ زانُن، یُس تۄہہِ یہِ پننہِ دِلُک قرار، ییٚتنَس تۄہہِ باسیو، نہ حظ، مےٚ حظ آو یہِ پننہِ دِلُک قرار، یہِ کتنَس باسیو تۄہہِ حظ؟ یہِ کٔمِس فقیٖرِ خۄدایَس نِش باسیو، نہ حظ، وۄنۍ چھُنہٕ مےٚ ییٚمہِ اوکُن بدل کٲنٛسہِ فقیٖرِ خۄدایَس سۭتۍ مُلاقات کرنٕچ ضروٗرت کینٛہہ حظ؟ اَتھ پٮ۪ٹھ جناب حضرت بنڈٕ صٲبَس نِش۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ کیازِ 26 بُزرگ ییٚتھس مےٚ سمکھے وَتہِ وَتہِ، مےٚ چھُ أکِس جایہِ لیوٗکھمُت قلندرن ستن ہٕنٛز تہِ دٔلیٖل۔ جناب۔ وَتہِ وَتہِ مےٚ سمکھیم ستھ قلندر، طے ٲسۍ کٔرِتھ ستھ سمندر۔ جناب۔ لالس چھِ للناوان، ژٕ کوتاہ رُت چھُکھ شوٗبان۔ سٮ۪ٹھاہ خوٗب، سٮ۪ٹھاہ خوٗب، سٮ۪ٹھاہ خوٗب۔ یِم ٲسۍ یتھ صدی منٛز ستھ قلندر۔ اہن حظ۔ یِمن ستن قلندرن ہُنٛد تاج اوس جناب حضرت سلطان صٲب بنڈٕ۔ سبحان اللہ۔ ییٚتھس اَسہِ پانہٕ تہِ چھُ وُچھمُت، احد صٲب سوپور چھُ مشہوٗر قلندرِ زمان، بلکہِ مُلکی سطحس پٮ۪ٹھ۔ مگر یہِ اوس اکھ بٲطنی، اکھ بین الاقوٲمی لیڈر اکھ اتھس۔ کیازِ ییٚتھس اَسہِ أمِس وُچھمُت چھُ، یہِ تہِ چھُ اَسہِ وُچھمُت أچھو کہِ یہِ چھِ تِم سٲری زِندٕ۔ ییٚتھس چھُ گنہٕ صٲب چھُ زِندٕ، جُگنوٗ صٲب چھُ زِندٕ، جُگنوٗ صٲبَس چھِ زیادٕ اَمِچ، ہُہ چھُ عبدالرشیٖد شٲعر ییٚتھس، جناب علی عاشق صٲب چھِ ییٚتھس۔ یِمن چھِ سارنٕے، یِم زانن أمِس بُزرگس کہِ مطلب ییٚتھس یہِ زانن اوس مۄردٕ زِندٕ کرُن تہِ تہٕ مارُن تہِ۔ یہِ چھُ اَسہِ وُچھمُت، یہِ چھُ اَسہِ وُچھمُت کہِ بچہٕ کِتھ پٲٹھۍ کوٚر أمۍ زِندٕ تہٕ لڑکی کِتھ پٲٹھۍ گُزرے أمِس برونٛٹھ کنٮ۪تھ۔ یہِ چھُ اَسہِ وُچھمُت۔ زیادٕ واش کرنُک چھُنہٕ کتھ کینٛہہ۔ ییٚلہِ کرامٲژ وُچھو أمۍ سٕنٛز، یا سیلاب ییٚمہِ ساتن کھوٚت، یہِ چھُ برابر اتھ دٔریاے جہلمہِ کِس یہِ ہسا یہِ کنڈس پٮ۪ٹھ۔ کنڈس پٮ۪ٹھ حظ۔ أہنٛدِس اتھ حُجرے پاکس، امہِ ساتہٕ اوس أمِس حُجرے پاک، گۄپھِ منٛز اوس، ییٚتھس ٲس سۄ گۄپھ ہِش بنٲوِتھ، اہن حظ، سۄ شَڈ ہیوٗ بنٲوِتھ۔ اتھ شَڈس سۭتۍ آب لوٚگ نہٕ کینٛہہ، یہِ تہِ چھُ اَسہِ وُچھمُت حظ۔ زن ٲسۍ أسۍ امہِ ساتن آلو کران کہِ ؤلِو وُچھِو۔ وُچھِو، وُچھِو، وُچھِو۔ ؤلِو وُچھِو۔ یِمو چھُ یہِ دیٖدو وُچھمُت، یِمو باقیو چھُ ساروٕے یہِ دیٖدو وُچھمُت یِتھ پٲٹھۍ۔ اتتھس وُڑوُن یہِ سٲرٕے بستی أنٛدۍ پٔکۍ، تِم پرٛانہِ جایہِ ویانہِ جایہِ، یِم چھِ اتتھس سارے نَیہِ جایہِ۔ جناب۔ مگر اتھ انزِ پارِ سۭتۍ لوٚگ نہٕ، یہِ اوس أتھی دٔریاوس منٛزٕے۔ کنڈس پٮ۪ٹھ اوس، ہُم آسہٕ یِم جایہِ پتھ پہن تہِ، دۄن پورن تام تہِ کھوٚت آب وغٲرٕ شغٲرٕ، مگر اتھ سۭتۍ آبن ٹچ کوٚر نہٕ۔ کینٛہہ۔ بیٚیہِ ووٚن تٔمۍ أکِس، أمِس، کیٛاہ چھُ أمِس حٲجِس ناو، انہِ ڈورِ کِس کُک حٲجِس؟ حاجی امتیاز احمد دُگرو۔ آ، تٔمِس ووٚنُن تہِ، دوٚپنَس، یہِ ہسا یہِ، یا گٔے یہِ ہسا یہِ نٲر، آبہٕ نٲر، نوٚٹ چھُ وُنہِ پتھٕے۔ پتھٕے۔ ییٚلہِ لۄکُٹ سیلاب کھوٚت اَکہِ دۄہ، اہن حظ۔ دوٚپنَس، یہِ گٔے، دوٚپنَس، بَبا، سیلابو کھوٚت۔ دوٚپنَس، یہِ چھِ نٲر، آبہٕ نٲر ٲس آسان لۄکٕٹ۔ اہن حظ، اہن حظ۔ تہٕ وۄنۍ چھُ نوٚٹ۔ جناب۔ وۄنۍ چھُ نوٚٹ۔ نوٚٹ۔ أمِس توٚر نہٕ حٲجِس، کیٛازِ حٲج تہِ اوس جوانٕے، اہن حظ۔ باقٕے، یہِ توٚر نہٕ فِکرِ کٲنٛسہِ، یہِ ہسا یہِ نوٚٹ کیٛاہ گوٚو۔ بیٛاکھ دۄہ ییٚلہِ گوٚو تہٕ ترٛٮ۪ن پورن کھوٚت آب۔ آب حظ۔ مگر أمِس ٲس یِژٕے پارِ ہن، ییٚتِس تَتھ اوس کَلہٕ تہِ پٮ۪وان لوٚمراوُن۔ اہن حظ، بۄن۔ تہٕ ییٚلہِ اور ٲسۍ اژان أسۍ، تہٕ أمِس ٲس یِژٕے پارِ ہن، اَتھ سۭتۍ نہ ٹچ کوٚر اَمہِ پارِ ہٕنٛدِس کٕنَس سۭتۍ تہٕ نہ گوٚو پَشَس کُن آب۔ جناب۔ باقٕے یِم مکان پرٛٲنۍ ٲسۍ، نٔوۍ ٲسۍ، تِم وُڑٲے اَمہِ ساتہٕ۔ یہِ تہِ چھُ اَسہِ اَتہِ اَکھ کرامات، یہِ ہسا یہِ بُزرگہٕ سٕنٛز وُچھمُت۔ اہن حظ۔ اہن حظ، یِتھ پٲٹھۍ مزید گٔے أسۍ مطمئن، ییٚتھس تُہۍ وَنان چھِو، تُہۍ کِتھ پٲٹھۍ گٔیوٕ اَتھس وۄنۍ مطمئن؟ ییٚلہِ تُہۍ وۄنۍ، مطلب، کٔشیٖر تہِ ژٔٹ سٲرٕے، اورٕ یورٕ ٲسۍ صحبتن منٛز بِہان، صحبتِ صالح تُرا صالح کُنت۔ دَپان، یُس نیک صحبتس منٛز بیٚہہِ، سُہ چھُ نیکٕے بَنان، نیکٕے بَنان۔ صحبتِ طالح تُرا طالح کُنت۔ یُس غلط صحبتس منٛز بیٚہہِ، سُہ چھُ غلطٕے بَنان۔ آ، تہٕ شیخ سعدی رحمتہ اللہ علیہ فرمومُت، علمدارِ کشمیر تہِ فرمو، دوٚپُن، یہِ ہسا یہِ نیکن سۭتۍ تھٲیزِ صحبت۔ صحبت۔ تھاوکھ نہٕ، تیٚلہِ چھُکھ تَمنٮ۪ن بانن منٛز۔ تیٚلہِ چھُکھ تَمنٮ۪ن بانن منٛز۔ نبی کریم صلی اللہ علیہ وسلم تہِ فرمو کہِ مردانِ حقن ہٕنٛدِس دربارس منٛز بِہِو۔ بِہِو۔ جناب۔ ولی خداین ہٕنٛدِس دربارس منٛز بِہِو، ولین نِش بِہِو۔ کیازِ یک زمانے صحبتِ با اولیاء بہتر از 100 سال طاعتِ بے ریا۔ بے ریا۔ دَپان، اگر کانٛہہ ساسہٕ بٔدِس ؤریَس عبادت کرِ، اہن حظ۔ پتہٕ بیٚیہِ دوست آسہِ مجلس منٛز أکِس مِنٹس یا أکِس سیکنڈس تہِ بے ریا، ریاکٲری ورٲے، تھٮ۪کنہٕ ورٲے، کِبرٕ ورٲے، تیٖژ عبادت چھُس اللہ تعالیٰ لیکھان، یوٗت یہِ ساسہٕ بٔدِس ؤریَس کرِ۔ کیازِ اتھ چھُ قرآن تہِ، اللہ ولی الذین آمنوا یخرجہم من الظلمات الی النور۔ اگر وۄنۍ حدیث تھاوہا، دَپو یہِ چھُ ضعیف۔ اہن حظ۔ چھِنہ اکثر دِوان پتہٕ اتھ گٮ۪ل دٲرِتھ چھُ ضعیف یا بیٚیہِ کینٛہہ، بیٚیہِ کینٛہہ، مگر یہِ چھُ فرض عینٕچ آیت۔ اہن حظ۔ قرآن چھُ ساروی کھۄتہٕ بوٚڑ فرض عین۔ فرضٕے یوت چھُنہٕ یہِ کینٛہہ حظ۔ ساروی کھۄتہٕ، ساروی اُم الکتاب، کتابن ہٕنٛز موج چھُ کلامِ پاک۔ یۄس کتاب ؤژھ وُنِس تام، تتھ تہِ چھُ موج کلامِ پاکٕے۔ یۄس وۄتھِ تہِ، تَتھ تہِ چھُ کلامِ پاکٕے۔ یوٚتام نہٕ کلامِ پاکٕچ اَتھ شہادت اَتھ کِتابہِ آسہِ، توٚتام پَکہِ نہٕ یہِ بازرَس کِہیٖنۍ۔ جناب، جناب۔ جناب عالی، ہر کُنہِ کِتابہِ ہٕنٛز موج چھِ یہِ ہسا یہِ قرآنِ شریٖف، قرآنِ شریٖف۔ یِتھَے پٲٹھۍ قرآنِ شریٖفٕے چھُ دِوان گواہ کہِ شہادت کہِ فرمو پیغمبر ٲخر زمان صلی اللہ علیہ وسلم، "الا انما الاولیاء اللہ لا خوف علیہم ولا هم یحزنون۔" ہے، یِم ہسا گٔے تِم خۄداے سٕنٛدۍ عاشق، خۄداے سٕنٛدۍ دوست کہِ یِمن نہ کٲنٛسہِ ہُنٛد خوف چھُ تہٕ نہ چھُ ڈر۔ جناب۔ اتھ فرمو حضرت مولانا رومی جلال الدین رومی رحمۃ اللہ علیہ، کم عارف زمان، یِم گٔے عارف زمان، عارف حق یِمن ونان چھِ۔ جناب۔ فرمووُکھ، "اولیا را ہست قدرت از الہ، تیر جسته باز گرداند ز راه۔" اگر اورٕ کمانہِ منٛز تیٖر آسہِ درٛامُت، اولیاء چھُ ولی خۄدا سٕنٛدِ حرکات سکنات سۭتی چھُ تتھ سورُے گژھان، آب گژھان۔ تہِ وٕچھ اَسہِ بُزرگن نِش۔ تہِ وَنو نہٕ، مطلب، کس بُزرگس کوتاہ تیٖر یا کوتاہ بندوٗق آو چلاونہٕ، یِم نہ مردانِ حق ٲسۍ، قلندرِ حق ٲسۍ، تِمن پٮ۪ٹھ ووٚتھ نہٕ سُہ تلوار کینٛہہ یا تِمن پٮ۪ٹھ ووٚتھ نہٕ سُہ وار گوٚو نہٕ تِمن پٮ۪ٹھ کینٛہہ۔ گرنیڈ تہِ ؤتھۍ اَڑٮ۪ن پٮ۪ٹھ۔ یا باقٕے باقٕے، وۄنۍ چھُنہٕ ناو ضروٗرت، زیادٕ چھُنہٕ، مگر یہِ چھُ اَسہِ پریکٹِکلی وٕچھمُت کہِ مردانِ خۄدایَن کیٛاہ چھُ پاور تہٕ یِہٕنٛز کرامات کیٛاہ چھِ تہٕ یِہٕنٛز نظر کیٛاہ چھِ۔ یِتھ پٲٹھۍ ییٚمۍ سانیو یِمو بُزرگو چھُ ووٚنمُت، قہرِ اولیاء گوٚو قہرِ خدا، مہرِ اولیاء گوٚو مہرِ خدا حظ۔ لون صٲب، أسۍ یژھان تۄہہِ نِش یہِ زانُن حظ، پیٖر کرنٕچ کیٛاہ ضروٗرت پیٚیہِ لون صٲبَس حظ؟ ییٚمِس تہِ پیٖر آسہِ، سُہ چھُ شیطانَس حوالہٕ۔ جناب۔ کیٛازِ قرآنِ شریٖف چھُ ہاوان کہِ پیرا و مرشدا۔ یہِ چھِ اکھ آیت۔ جناب۔ شیخ العالمن کوٚر اتھ تشریح پتہٕ کٲشِر پٲٹھۍ، پیٖرٕے چھُ بابتَے، پیٖرٕے چھُ موجی، پیٖرٕے چھُم دۄن أچھن گاش، پیٖرن مٔرِس میٲنِس وُسعت لٲجی، پُنٮ۪ن شریٖک پاپن ناش۔ جناب۔ پیٖر چھُ حق۔ اہن حظ۔ پیٖر چھُ حق، پیٖر چھُ قرآن مُطابق، حدیث مُطابق تہٕ بُزرگن ہٕنٛدِ فرموٗد مُطابق ہر کٲنٛسہِ پٮ۪ٹھ فرض۔ فرض، اہن حظ، جناب۔ کیٛازِ پیٖر چھُ دِوان تصدیٖق ہٲوِتھ۔ ہٲوِتھ۔ اکھ گوٚو اقرار باللسان و تصدیق بالقلب۔ اقرار چھُ زبٲنۍ پٮ۪ٹھ ہر کٲنٛسہِ پٮ۪ٹھ۔ یُس نہٕ کلمہٕ مانان چھُ، تٔمِس تہِ چھُ زبٲنۍ پٮ۪ٹھ یہِ کلمہٕ یاد آسان۔ پتہٕ یہِ أمِس پننہِ ٲخٕروی رسم رٮ۪واج چھِ آسان، تٔمِس چھِ تَمی انداز تِم کران۔ مگر ییٚتھس وۄنۍ یہِ کتھ وٕچھو، تصدیٖق۔ جناب۔ تصدیٖق چھُ یہِ کرناوُن دِلہٕ پٮ۪ٹھ۔ تصوف چھُ الگ کتھ اکھ اتھس ہاوان کہِ یہِ چھُ ڈایریکٹ کتھ ہاوان کہِ پیٖر چھُ سیوٚد ہاوان تصدیٖق کرُن کلمہٕ کِتھ پٲٹھۍ چھُ۔ جناب۔ یہِ چھُ سیوٚد کلمٕچ تلوار یتھ لاگان۔ اہن حظ۔ یکہٕ ضربہِ پٮ۪ٹھ ستن ضربن تام چھُ أکِس کلمس یہِ ہسا یہِ حصہٕ گژھان۔ کلمہٕ چھُ اکے۔ اہن حظ۔ یک ضرب، دٕ ضرب، سےٚ ضرب، چار ضرب، پانٛژھ ضرب، شےٚ ضرب، ستھ ضرب، ہاں؟ اہن حظ، اہن حظ۔ چھےٚ نا؟ اہن حظ۔ یِتھے پٲٹھۍ چھُ یہِ 36 عناصرن چھُ یہِ 36 ذِکرِ دیاوان۔ دیاوان۔ اہن حظ۔ اگر پیٖر حٲصِل گوٚو مُکمل طور، اہن حظ۔ یہِ چھُ نفسس پننِس کلمہٕ دِوان۔ من عرف نفسہ فقد عرف ربہ۔ ییٚمۍ پنُن نفس پرٛزنوو، پنُن پران گیان پرٛزنوو، تٔمۍ پرٛزنوو خۄدا تہٕ خۄداے سُنٛد رسول صلی اللہ علیہ وسلم۔ اکثر بیشتر حظ چھِ أسۍ وٕچھان سٲری دپان ہے پیٖر حظ، مگر آز یژھو أسۍ لون صٲبس نِش یہِ زانُن، طٲلبس کوٗتاہ چھُ آسان حق أمِس پننِس پیٖرس پٮ۪ٹھ، یہِ کمہِ طریٖقہٕ گژھِ أمِس پننِس فقیٖرس نِش گژھُن، کمہِ ادبہٕ گژھِ بِہُن حظ، اتھ پٮ۪ٹھ تہِ ترٲیتو اَسہِ تھوڑا بہت روشنی حظ۔ العلم فوق الادب۔ سٮ۪ٹھاہ خوب۔ ساروی کھۄتہٕ چھُ بہتر ییٚلہِ علم حٲصِل کٔرِتھ تہِ، علم حٲصِل کرنہٕ برونٛٹھ تہِ گژھِ یہِ ادب دار آسُن۔ جناب۔ یوٗت یہِ ادبہٕ سان بیٚہہِ دوستانہِ خۄدایَس نِش، تیوٗت چھُ یہِ حٲصِل أمِس گژھان روحانیت، تیوٗت چھُ أمِس معرفت اَتھس حٲصِل گژھان، تیوٗت چھُ أمِس سُنٛد یہِ ہسا یہِ وۄتھُن بِہُن بہتریٖن گژھان، تیوٗت چھُ أمِس ٲخرت بہتر گژھان، وَتھ بہتر گژھان، کَتھ بہتر گژھان، یہِ عالم بہتر گژھان، یَتھ کُن گژھُن چھُ أمِس، سُہ عالم بہتر گژھان۔ سٮ۪ٹھاہ خوب۔ مگر ساروی کھۄتہٕ چھُ بٔڑ عمل، سُہ گوٚو ادب۔ ساروی کھۄتہٕ بٔڑ عمل چھِ، اگر عمل تہِ کرو کانٛہہ، نٮ۪ماز پرِ نٮ۪ماز، اتھ چھُ ہٲیِتھ حدیثن کہِ گۄڈٕ کٔرِو ادب استعمال۔ اہن حظ۔ گۄڈٕ چھُ ادب، پتہٕ چھِ نٮ۪ماز۔ گۄڈٕ چھُ ادب، پتہٕ چھُ دروٗد۔ اگر بے ادب پٲٹھۍ کانٛہہ مسجد شریفس منٛز اژِ، بے ادب پٲٹھۍ کانٛہہ کُنہِ نیک مجلس منٛز اژِ یا کُنہِ تہِ طریٖقہٕ، یہِ ہیٚکہِ نہٕ حٲصِل کٔرِتھ کینٛہہ۔ أمِس چھُ گۄڈٕ تکبر ترٛاوُن پتھر۔ تکبر مکن زینہار اے پسر، تکبر عزازیل را خوار کرد، بہ زندان لعنت گرفتار۔ گرفتار۔ یہِ چھُ حضرت لقمانن تہِ ووٚنمُت، یہِ ہسا یہِ پننِس بچس لاسٹس پٮ۪ٹھ، ییٚلہِ تٔمۍ وصیت، اکھ وصیت چھِ تتھ منٛز، تٔمۍ سٕنٛز چھِ واریاہ دلیٖل تتھ وصیتس منٛز ہٲوِتھ۔ جناب عالی، تواریٖخ دان چھِ مُختٔلِف لیکھان، کیازِ بہٕ چھُس نہٕ زیادٕ پرا لیکھا کینٛہہ، وۄنۍ تھوڑا اردوٗ چھُ وۄتھان۔ کٲشُر اردوٗ چھُ وۄتھان۔ دعایہِ فقیٖر سۭتۍ، بُزرگن ہٕنٛدِ دعا سۭتۍ، مٲلِس ماجہِ ہٕنٛدِ، خاص کر گژھِ مٲلِس ماجہِ ہُنٛد دعا آسُن۔ وٕنکیٚن چھِ بے ادب تہِ أڑۍ بنیمٕتۍ، ژےٚ آیہِ کتھ سمجھ؟ بے ادب بننُک چھُنہٕ ضروٗرت۔ اَسہِ گژھِ زِٹھٮ۪ن ہُنٛد تہِ حیا آسُن، اَسہِ گژھِ لۄکٹٮ۪ن پٮ۪ٹھ تَگُن اَتھٕ کَلَس پٮ۪ٹھ، شفقتُک اَتھٕ گژھو أسۍ یِمن بچن پٮ۪ٹھ تھاوُن۔ اَسہِ کٔر یِمن غلط گایڈِنٛگ، غلط۔ وٕنکیٚن بہٕ تہِ چھُس کُنہِ ساتہٕ یَتھ یوٗٹیوٗب، بس پرکہِ اوس أکہِ، یہِ ہسا یہِ، وۄنۍ مولوی وَنہٕ ہسا یا بیٚیہِ کینٛہہ، ناو چھُنہٕ ضروٗرت وَننُک کینٛہہ۔ تٔمۍ تہِ وۄنۍ اکھ دٔلیٖلا اکھ، مطلب، مٲلِس ماجہِ ہٕنٛز۔ ییٚلہِ تَہنٛدِس تَتھ وَنو، تیٚلہِ ہیٚکہِ نہٕ، مطلب، بچہِ کٔرِتھ مٲلِس ماجہِ خدمت پوٗرٕ کینٛہہ۔ نہ، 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 نہ۔ یہِ تہِ گژھِ اَسہِ ذہنس منٛز روزُن کہِ ادب چھُ اَسہِ سورُے ہاوان، مٲلِس ماجہِ ہٕنٛز خدمت تہِ، امام صٲبٕنۍ خدمت تہِ، بُزرگن ہٕنٛز خدمت تہِ، ییٚتھس یہِ خۄداے لبہِ۔ ییٚتھس یہِ خۄداے لبہِ۔ خۄداے چھُنہٕ دوٗرِ کینٛہہ، یہِ چھُ من حبل الورید۔ یہِ چھُ شہ رگو کھۄتہٕ نزدیٖک۔ یہِ چھُ شہ رگو، ییٚلہِ موت گوٚو، شہ رگو کھۄتہٕ نزدیٖک۔ خۄداے چھُ اَمہِ کھۄتہٕ نزدیٖک۔ یہِ چھُ، مگر یہِ گژھِ تیٚلہِ أمِس پہچان پنُن پان، ییٚلہِ یہِ ادبس منٛز آسہِ۔ کیازِ العلم فوق الادب۔ علمہٕ کھۄتہٕ چھُ ساروی کھۄتہٕ بہتر ادب۔ ترجیح ادبسٕے آمٕژ دِنہٕ۔ آ، یوٗت یہِ ادبس منٛز وسہِ، احترامس منٛز وسہِ، تیوٗت چھُ یہِ برونٛٹھ برونٛٹھ لمان، تیوٗت چھُ یہِ روحانیت حٲصِل کرِ، یہِ علم حٲصِل کرِ، یہِ عقل حٲصِل کرِ۔ اگر عقل حٲصِل کرنہٕ خٲطرٕ نیرِ کانٛہہ، کیازِ عشقس نِش چھِ عقلہِ کھسی ؤسۍ پٮ۪وان۔ ؤسۍ پٮ۪وان، ؤسۍ پٮ۪وان۔ یہِ چھُ گژھان شروٗع عقلہِ جُزوی پٮ۪ٹھ، عقلہِ کُلی تہٕ عقلہِ معنوی۔ اہن حظ۔ ژےٚ چھا کتھ سمجھان؟ عقلہِ کھسی چھِ یِوان ماننہٕ چاروایَن منٛز۔ چاروایَن منٛز۔ چاروایَن منٛز۔ چاروانہٕ عقل۔ عام یتھ مخلوٗقس پٮ۪ٹھ چھِ یہِ سٲرٕے چلان۔ چلان۔ کیازِ یۄس یہِ فطرت انسانس منٛز چھِ، نفسیٲتی فطرت یتھ أسۍ ونو، جناب عالی، یہِ چھِ ہر کٲنٛسہِ منٛز، مگر یہِ چھُ اتتھس پٮ۪وان ؤسۍ۔ ادبس نِش تہِ چھِ عقلہِ کھسی پٮ۪وان ؤسۍ۔ ؤسۍ۔ احترامس منٛز چھِ یہِ ہسا یہِ عقلہِ کھسی پٮ۪وان ؤسۍ۔ یوٗت أسۍ ادب کرو استعمال، تیوٗت پکہِ برونٛٹھ، تیوٗت پکہِ برونٛٹھ، تیوٗت پکہِ برونٛٹھ۔ پتہٕ چھُ بُزرگہٕ سُنٛد اشارٕ۔ اہن حظ۔ عشقس کُنہِ ژھٮ۪نا چھُنہٕ کینٛہہ۔ کینٛہہ حظ۔ عشقس کُنہِ تعدادا چھُنہٕ کینٛہہ۔ کیازِ یہِ چھُ وما ارسلناک الا رحمۃ للعالمین صلی اللہ علیہ وسلم۔ اتھ رحمتس ہٮ۪کو نہٕ کُنہِ اندٕ یہِ ہسا یہِ، اتھ چھُنہٕ ژھٮ۪نا کُنہِ۔ اتھ چھُنہٕ ژھٮ۪نا کینٛہہ۔ کیازِ قرآنٕے چھُ گۄنٛڈٕے چھُ، یہِ گۄنٛڈ چھُ، تی چھُ ٲخٕر تہِ۔ الحمدللہ رب العالمین۔ اگر اتھ سنو، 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 امہِ منٛز مۄکلی ہی نہٕ۔ اہن حظ۔ لون صٲب، وٕنکیٚنَس منٛز آو اَسہِ تۄہہِ نِش یہِ زانُن حظ، تۄہہِ سۭتۍ کرو مزید تہِ کتھ حظ۔ تۄہہِ چھوا کُنہِ جایہِ وٮ۪ژنومُت حظ عشقٕچ دٔلیٖل یتھ پننہِ کِتابہِ اندر حظ؟ اتھ منٛز چھِ عشقہٕ تہِ ہٮ۪کو نہٕ وۄنۍ، بہٕ تہِ کُس عاشق چھُس تہٕ خۄداے سٕنٛدِ فضلہٕ سۭتۍ وۄنۍ یہِ اورٕ آو تہٕ تہِ کوٚر اتھ منٛز، اتھ منٛز چھِ عشقہٕ ژوٗرس چھُس بہٕ دیوان، رشکہٕ چانے پھٔلۍ گُلِستان۔ گُلِستان۔ سٮ۪ٹھاہ کول، سٮ۪ٹھاہ کول۔ یہِ ہسا یِتھے پٲٹھۍ کینٛہہ حساب یتھ منٛز چھُ عشقٕچ تہِ دٔلیٖل، نوٗرٕچ دٔلیٖل۔ اتھ چھِ مطلب ورقہٕ پتہٕ ورقہٕ مُمکِن چھُ اتھ یِمن کلامن منٛز آسہِ قرآن شریٖفُک حوالہٕ، حدیث مُبارکُک حوالہٕ۔ ضروٗری کتھ چھِ، ضروٗری کتھ حظ۔ یہِ اورٕ رۄبہٕ سٕنٛدِ طرفہٕ آو، أمۍ دیُت بُزرگن ہٕنٛدِ دُعا سۭتۍ، باقین ہٕنٛدِ سۭتۍ، یہِ ہسا یہِ، تہٕ تہِ چھُ اتھ منٛز نوٹ کٔرِتھ، درٕج کٔرِتھ، یہِ ہسا یہِ۔ اگر حظ أسۍ لون صٲبس ونو، یہِ عشق کیٛاہ گوٚو؟ لون صٲب نِش یژھو أسۍ یہِ زانُن حظ تھوڑا بہت، اگر لون صٲب تشریح کرِ ہن حظ، عشق کیٛاہ گوٚو؟ عشق چھا مۄکلان؟ یہِ چھا دۄہ کھۄتہٕ دۄہ ہُران کِنہٕ اتھ منٛز چھُ دۄہ کھۄتہٕ دۄہ کٔمی گژھان حظ؟ یِمن ترٛٮ۪ن چیٖزن پٮ۪ٹھ ترٛٲیتو تھوڑا بہت روشنی۔ عشق چھُنہٕ مۄکلان کینٛہہ، نہ مۄکلہِ۔ اگر ظٲہرس مۄکلہِ عشق دُنیاہس تہٕ بچہِ کٔشِش تہِ گژھِ نہٕ کینٛہہ۔ جناب۔ یہِ چھِ کتھ۔ اہن حظ، یہِ چھِ اگر عشق مجاز چھُ، دُنیا چھُ عشق مجاز، مجٲزی عشق۔ عشقِ حقیٖقی چھُ ٲخرتُک۔ مجاز چھُ پتھ گژھان حقیٖقتس نِش۔ جناب۔ تۄہہِ چھا کتھ سمجھان؟ اہن حظ۔ کیازِ کینٛژو بُزرگو دیُت کلمہٕ تہِ پننِس نفسس۔ یِتھُے نا؟ اہن حظ، اہن حظ۔ واریاہ، واریاہ۔ اصحابِ صفہ منٛز کوٚر نہٕ اَڑیو نِکاح۔ نِکاحٕے، نِکاحٕے۔ یِتھے پٲٹھۍ ؤلی خۄدایو کوٚر نہٕ اَڑیو نِکاحٕے، تِم ٲسۍ مطلب کیٛاہ چھُ زیادٕ چھُ، اہن حظ، زیادٕ چھُ۔ تہٕ یہِ ہسا یہِ چھُ اَمِچ بٔڑ مِثال ییٚتہِ۔ چھُنہ مطلب، یہِ ہسا یہِ، یِتھے پٲٹھۍ کینٛہہ، یہِ ہسا یہِ عشقس چھُنہٕ ژھٮ۪ن کینٛہہ۔ اہن حظ۔ نہ چھُ عشقس پینٛڈ، یہِ تھٲیِو تُہۍ، یہِ چھُ بیہن باتھ رۄبہٕ سٕنٛدِ طرفہٕ۔ ییٚتہِ تھَس یہِ ہُہ، مگر ییٚتہِ تھَس أسۍ یَتھ پینٛڈ پوٗرن ژھانٛڈو، سۄ چھَنہٕ اَتھ کینٛہہ۔ اہن حظ۔ نہ، نہ، نہ۔ عشقس چھَنہٕ پینٛڈ پوٗرن کینٛہہ۔ عشقس سُہ یوٗت برونٛٹھ پَکہِ خۄداے ژھانٛڈنَس، أمِس چھُنہٕ خۄدایَس وٕنہِ ژھٮ۪نٕے۔ اہن حظ۔ نہ چھُ أمِس زٔمیٖنَن منٛز ژھٮ۪ن، نہ آسمانَس منٛز۔ جناب۔ نہ چھُ أمِس پَتہٕ ژھٮ۪ن، نہ چھُ أمِس برونٛٹھ ژھٮ۪ن۔ اہن حظ۔ ییٚلہِ اَتھ عشقس کُن یہِ گژھِ، لفظِ اَتھ عشقس کُن، اَتہِ چھُنہٕ أمِس ژھٮ۪ن کینٛہہ۔ جناب۔ ژےٚ تَرے کَتھ فِکرِ؟ تَمی فرموو نبی پاک صلی اللہ علیہ وسلم، "العشق نار یحرق ما سوى اللہ۔" عشقُک نار چھُ خۄدایَس وَرٲے سٲرسٕے زالان۔ وۄنۍ چھُ عاشقَسٕے پَتہ عشق کیٛاہ گوٚو۔ عشق کیٛاہ گوٚو؟ عشق کیٛاہ گوٚو؟ دٔلیٖل کیٛاہ چھُ؟ عشق کیٛاہ چھُ؟ تۄہہِ چھا کَتھ سمجھ؟ اہن حظ۔ تَمی موٗجوٗب چھُ زِ عشقَس چھُنہٕ یہِ ہسا ژھٮ۪ن کینٛہہ، عشقَس ہٮ۪کو نہٕ بارٹر ٹھہرٲوِتھ کینٛہہ۔ اہن حظ۔ عشقَس چھُنہٕ بارٹر کینٛہہ، کٕہٕنۍ چیٖز نہٕ۔ یہِ چھُ خلاص۔ یِتھ پٲٹھۍ نوٗرِ خلاص چھُ یِوان لیکھنہٕ، چھُنہ نوٗرِ خلاص، عربی مُفکِر چھِ لیکھان نوٗرِ خلاص۔ نوٗرِ خلاص مطلب کیٛاہ؟ یہِ چھُ آزاد۔ آزاد۔ نوٗر چھُنہٕ آزاد۔ اتھ امچہِ عشقٕچ آزٲدی ییٚتھس، اتھ زن گژھکھ ژٕ یپٲرۍ، اورٕ تہِ چھُے نہٕ اتھ ژھٮ۪ن کُنی۔ اہن حظ۔ خۄداے سٕنٛدِس عشقس یپٲرۍ گژھوس، اورٕ تہِ چھُے نہٕ ژھٮ۪نٕے۔ یپٲرۍ گژھوس، یورٕ تہِ، یپٲرۍ گژھوس، ہیٚرِ گژھوس، بۄن گژھوس، اتھ چھُنہٕ ژھٮ۪ن کُنی۔ اہن حظ۔ نہ، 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 نہ۔ یہِ ہیوٚک نہٕ، یہِ ہسا یہِ، یہِ ہٮ۪کو نہٕ ؤنِتھ کہِ لفظن منٛز ہٮ۪کو نہٕ یہِ بیان کٔرِتھ کینٛہہ، عشق کیٛاہ چھُ۔ عشق کیٛاہ چھُ، کیٛاہ نہٕ چھُ۔ اَمیُک، مطلب، مُکمل طور بیان کرن وول فرموٗد ییٚتھس چھُ اَمِچ حقیٖقت۔ اَمِچ حقیٖقت چھُ پوٗرٕ زانان تمامو منٛز جناب رسول کریم صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ أسۍ تہِ چھِ عشقس سۭتۍ، مگر اَتہِ تھَس چھِ سرنڈر کٔرِتھ نیٖرِتھ۔ اَتہِ تھَس چھِ سرنڈر کٔرِتھ۔ کیٛازِ اگر یہِ چھُ لقب حضرت محمد رسول اللہ صلی اللہ علیہ وسلم دیُتمُت خۄدایَن، پانے دیُتمُت تخلص، "وما ارسلناک الا رحمۃ للعالمین۔" ژھار تہٕ ژٕ وۄنۍ یہِ رحمۃ للعالمین کیٛاہ گوٚو؟ یہِ چھُ ژےٚ منٛز تہِ بٔسِتھ، یہِ چھُ مےٚ منٛز تہِ بٔسِتھ، یہِ چھُ أمِس جُگنوٗ صٲبَس نِش، یہِ ہسا یہِ أمِس گَنہٕ صٲبَس نِش تہِ چھُ، أمِس گوٚبرِس نِش تہِ چھُ، عاشق صٲبَس نِش تہِ چھُ، ہُمِس گوٚبرِس نِش تہِ چھُ، عبدالرشیٖد صٲبَس نِش تہِ چھُ۔ نیٚبٕرۍ دِکھ ژٕ وۄنۍ نظر کَپٲرۍ کَپٲرۍ کیٛاہ چھُ وغٲرٕ شغٲرٕ۔ اللہ نور السماوات والارض وہو علی کل شیء قدیر۔ ییٚلہِ اَتھ عشقہٕ مٔنٛزۍ گژھکھ، پَتہٕ ژھانٛڈکھ ژٕ یہِ نوٗر، اَتھ تہِ چھُے نہٕ ژھٮ۪نٕے کُنہِ۔ جناب۔ چھُ سا کُنہِ؟ نہ حظ، اَتھ چھُنہٕ ژھٮ۪نُے کُنہِ۔ اَتھ چھا کُنہِ؟ نہ حظ، اَتھ چھُنہٕ کُنہِ ژھٮ۪نُے۔ یا الحمدللہ رب العالمین۔ میٲنۍ ربوبیت ہسا چھِ تمام عالمن منٛز۔ عالمن۔ 18,000 عالم چھِ۔ 6,000 چھِ ٹھُلہٕ پٮ۪ٹھ، 6,000 چھِ ہلہٕ پٮ۪ٹھ، 6,000 چھِ مُلہٕ پٮ۪ٹھ۔ یہِ بُزرگو اَتھ تحقیٖق کوٚر، اہن حظ، تحقیٖق کوٚر۔ جناب علی، ژھانٛڈ تہٕ ژٕ وۄنۍ کپٲرۍ ژھانٛڈہن ژٕ یہِ خۄدا؟ أمِس چھُنہٕ ژھٮ۪نان کُنہِ۔ ژھٮ۪نان کُنہِ۔ نہ، نہ، یہِ چھُنہٕ عام نفرا ہوٚتہِ کرہون کھڑا یا بیٚیہِ کینٛہہ، سُہ گوٚو مُشرِک۔ سُہ چھُ یِوان مُشرِک ماننہٕ، یُس کٲنٛسہِ، کُنہِ فردس کٲنٛسہِ کُنہِ جایہِ دَپہِ، "وۄنۍ چھُ عرشس پٮ۪ٹھ بِہِتھ کُس تانٮ۪تھ مٔہنِوا"، یہِ ہٮ۪کو نہٕ ؤنِتھ۔ عشق مانہِ نہٕ یہِ کینٛہہ۔ ییٚتَس عشقِ حقیٖقی وٕچھو، عشقِ معرفت وٕچھو، خۄداے تعالیٰ ہَس ژھٮ۪ن چھُنہٕ کُنہِ۔ کُنہِ جایہِ، کُنہِ جایہِ، کُنہِ جایہِ۔ وۄنۍ چھِ یہِ اَسہِ ییٖژہن پننہِ جایہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ یَتھ اُمتس بوٚڑ بارٕ سپرچُوَل پاور یَتھ وَنان چھِ، سُہ گوٚو پیغمبر ٲخر زمان جناب رسول کریم صلی اللہ علیہ وسلم۔ یہِ چھُ اَسہِ پٮ۪ٹھ فخر کہِ أسۍ چھِ اَتھ دامنس تل، أسۍ چھِ اَتھ سایس تل، سایس تل۔ یہِ چھُ سانہِ خٲطرٕ باعث مغفرت کہِ وما ارسلناک الا رحمۃ للعالمین۔ سٮ۪ٹھاہ خوب، سٮ۪ٹھاہ خوب۔ سٮ۪ٹھاہ، یہِ چھُ اَسہِ سانہِ خٲطرٕ سٮ۪ٹھاہ خوشی کہِ سون کلمہٕ چھُ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بٕتھِ چھُنہٕ اَسہِ دیُتمُت یہِ قرآنِ شریف، وما ارسلناک الا رحمۃ للعالمین۔ حدیثس منٛز چھُس کُنہِ جایہِ ہٲوِتھ کہِ شفیع المذنبین، گۄناہ گارن شفا کرن وول۔ شفا کرن وول، شفا کرن وول۔ اہن حظ، اہن حظ۔ چھا کِنہٕ نہ؟ ضروٗری، ضروٗری کتھ حظ۔ لون صٲب، أسۍ ہسا ییٚتنَس تۄہہِ نِش یہِ زانُن تہِ حظ، واریاہ چھُ وَنان حظ، دَپان حظ، یُس یہِ عشقُن سفر چھُ آسان حظ، یہِ چھُ کرٛیوٗٹھ حظ۔ اگر أسۍ لون صٲبَس وَنو، لون صٲبَس باسیو یہِ سفر کرٛیوٗٹھ کِنہٕ لون صٲبَس باسیو یہِ میوٗٹھ یہِ سفر؟ مےٚ باسیو نہٕ کرٛیوٗٹھ کینٛہہ۔ بہٕ وَنہٕ کِتھ پٲٹھۍ مےٚ کیٛازِ باسیو نہٕ کرٛیوٗٹھ کینٛہہ۔ بہٕ پوٚکُس مردانہِ خۄدایَن ہٕنٛدیو آنٛگنو مٔنٛزۍ۔ سٮ۪ٹھاہ خوب۔ مردانہِ خۄدایَن ہٕنٛدیو صحنہِ پاکو مٔنٛزۍ۔ تۄہہِ ترِ فِکرِ زِ بہٕ پوٚکُس زیادٕ صحبتہٕ مٔنٛزۍ۔ اہن حظ۔ صحبت مٔنٛزۍ۔ کیٛازِ پنٕنۍ دال سیٖکس گژھِ نہٕ کھارٕنۍ۔ کھارٕنۍ کینٛہہ۔ نہ، نہ، نہ۔ بہٕ گوٚوُس بُزرگن ہٕنٛدِ صحبتہٕ مٔنٛزۍ زیادٕ، مےٚ باسیو نہٕ زیادٕ، نہ چھُ مےٚ وٕنکیٚن تہِ یہِ باسان زیادٕ کینٛہہ۔ اہن حظ۔ دزان چھُس بہٕ تہِ أنٛدٕرۍ، اہن حظ۔ یا دوٚدُس تہِ۔ اہن حظ۔ مثال مانو، ییٚلہِ وۄنۍ ٹارٕ وارٕ ورٲے، مےٚ ووٚتھ سٲرسٕے جسمس مُسلہٕ، مےٚ چھُ پانے مُسلہٕ پیوٚمُت واریاہس ٹایمس ؤسۍ تہِ۔ ہُہ یہِ وغٲرٕ شغٲرٕ کیٛاہ تام تہٕ لفظِ یہِ ہسا یہِ، ییٚتھس اَکہِ دۄہ بہٕ زِٹھۍ بٲے ڈاکٹرس نِش نیوٗ، اللہ تعالیٰ تھٲینَس وارٕ، سُہ چھُ سٮ۪ٹھاہ شریٖف ذہنُک۔ تہٕ یہِ ہسا یہِ نیوٗس بہٕ تٔمۍ، تَتہِ کھوٗژ مےٚ ڈاکٹر وٕچھنَس۔ اہن حظ۔ ہاں؟ یہِ کیٛاہ پتہٕ ییٚلہِ ڈاکٹرن دوٚپ، "ژےٚ کوٗتاہ ٹایم گوٚو یَتھ؟" مےٚ دوٚپُس، "اَتھ جناب گٔے 25 ؤری۔" اہن حظ۔ کوٗتاہ؟ 25 ؤری۔ 25 ؤری۔ دوٚپُن، "ژٕ کِتھ پٲٹھۍ چھُکھ ییٖتِس ٹایمَس یہِ ہسا، ژےٚ چھُے یہِ پانَے یہِ مُسلہٕ وغٲرٕ شغٲرٕ، تَمیُک نِشان چھُ مےٚ وٕنکیٚن تہِ، یہِ ہسا یہِ کَلَس وَلَس سٲرسٕے ہُہ یہِ وغٲرٕ شغٲرٕ۔" بہٕ ووٚتھُس، مےٚ دوٚپُس، "یَتھ کیٛاہ سا چھِ وَنان منصوٗری کرنٹ؟" مگر مےٚ دِژ نہٕ آواز شُرۍ پٲٹھۍ۔ اہن حظ، اہن حظ۔ مگر مےٚ دِژ نہٕ سۄ آواز کینٛہہ، نَتہٕ چھُ یہِ تی۔ نَتہٕ چھُ یہِ تی۔ ووٚن مےٚ یورٕ یِہوٚے جوکا ہیوٗ کوٚر مےٚ یورٕ، یہِ ہسا یِتھ پٲٹھۍ۔ تہٕ مگر ہُتھ پٲٹھۍ ژینُن تہِ چھُس نہٕ تہٕ ژیوٗن تہِ نہٕ۔ اہن حظ۔ کیٛازِ؟ صحبتِ صالح تُرا صالح کُنتھ۔ یُس نیک صحبتس منٛز بیٚہہِ، سُہ چھُ نیکٕے آسان۔ صحبتِ طالح تُرا طالح کُنتھ۔ یُس غلط صحبتس منٛز بیٚہہِ، سُہ چھُ غلطٕے۔ غلطٕے آسان۔ ییٚمِس ییٚمہِ قٕسمُک ماسٹر پیٚیہِ، اہن حظ۔ تٔمِس چھِ تَمہِ قٕسمٕچ گایڈِنٛگ پٮ۪وان۔ کٲنٛسہِ چھُ ژوٗر پٮ۪وان بِتھِ، یہِ ہیٚکہِ ژوٗر کٔرِتھ۔ اہن حظ۔ یہِ ہیٚکہِ ژوٗر ہیٚچھِتھ۔ وٕنکیٚن چھُ عام گوٚمُت یَتھ صدی منٛز، وۄنۍ یہِ چھُنہ صحیح چلان، یَتھ منٛز چھُ عام گوٚمُت ڈرٛگٕس وٕنکیٚن۔ عام، عام حظ۔ چھُنہ گوٚمُت ڈرٛگٕس وغٲرٕ بَچَن منٛز، ہُمَن منٛز، ہُمَن منٛز، ہُمَن منٛز۔ اَسہِ پَزِ پننٮ۪ن بَچَن کَرٕنۍ نصیحت، ہے، یہِ بَچہٕ چھُ یِتھ پٲٹھۍ ییٚمہِ طریٖقُک غلط، یا أمِس بَچہٕ وٲلِس پَزِ بطورِ اخلاق اَسہِ گَرٕ گژھُن زِٹھۍ پٲٹھۍ۔ ہے، گوٚبرِ، بوے شوٗبہِ سا، بَب شوٗبہِ سا، ہے، یہِ تُہُنٛد بَچہٕ چھُ یِتھ پٲٹھۍ، لڑٲے کٔرِتھ تہِ چھُنہٕ أمِس گژھان، تیٚلہِ تہِ پھیرِ نہٕ واپس۔ یہِ چھُ یِتھ پٲٹھۍ۔ اَمہِ اندازٕ تہِ چھِ اَسہِ یِم بَچہٕ واپس پھِرٕنۍ، اَمہِ ڈرٛگسہٕ نِش، باقٕے، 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 کیٛازِ یہِ چھُ صحبت۔ اہن حظ۔ اَکھ بَچہٕ چھُ بیٚیِس بَچَس نِش، یہِ ہسا یہِ۔ بوزنہٕ کِنۍ وٕنکیٚن چھُ 60 وُہٕرۍ تہِ کران یہِ ہسا یہِ ڈرٛگٕس۔ ڈرٛگٕس حظ۔ یا خودکشی چھِ کران، خودکشی کرُن پاک رسول اللہ تِمو حرام۔ حرام، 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 حرام۔ خودکشی چھِ کران، دٔریاوَن منٛز چھِ گژھان، کیٛاہ تام چھِ گژھان، کیٛاہ تام، مگر اکثر چھِ یِمن آسان سَنیومُت ڈرٛگٕس۔ اہن حظ۔ یا باقٕے باقٕے چیٖز چھِنہ آسان۔ تَمی موٗجوٗب چھُ یہِ نصیحت تہِ چھِ اَسہِ ضروٗری۔ ضروٗری، ضروٗری۔ یا کٲنٛسہِ ہُنٛد بَچہٕ نیرِ ژوٗر کرنہِ، اہن حظ۔ تہٕ یہِ چھُنہٕ ضروٗری ہے أسۍ چھِ صوٗفی، أسۍ ہٮ۪کو نہٕ یِمن ؤنِتھ کہِ ہے یِم بَچہٕ چھِ ژوٗر کرٕنۍ، یعنی اَسہِ تہِ پَزِ یِمن نصیحت کرٕنۍ۔ اہن حظ۔ گوٚبریا طریٖقہٕ سان، جہالتہٕ سان نہٕ کینٛہہ۔ کیٛازِ بَچَس چھُ آسان گوٚمُت بٔڑۍ سٕنٛدِ کھۄتہٕ بوٚڑ ذہن وٕنکیٚن۔ اہن حظ۔ چھا کِنہٕ نہٕ؟ أمِس تہِ چھُ طریٖقہٕ سان اَتھ تھاوُن کَلَس پٮ۪ٹھ، گوٚبُر یہِ لَگہِ نہٕ کَرُن کینٛہہ۔ اہن حظ۔ یہِ غلطی مہٕ کر کینٛہہ، یہِ غلطی مہٕ کر کینٛہہ۔ یا کٲنٛسہِ ہٕنٛز کورِ مہٕ وٕچھ بد نظرِ کینٛہہ۔ صوٗفی انداز گٔے یِمَے، صوٗفی انداز گٔے یِمَے۔ اہن حظ۔ کٲنٛسہِ ہٕنٛز کورِ مہٕ وٕچھ بد نظرِ، یا یِتھ پٲٹھۍ تُہۍ چھِو وَتَن پٮ۪ٹھ بِہِتھ، مطلب، یہِ ہسا یہِ دربار کرنہِ، یَتھ رسول خۄدایو منع تہِ فرموو۔ یَتھ نبی کریٖم صلی اللہ علیہ وسلمو دوستان خۄدایو، ولی خۄدایو، مسجدن منٛز وٕنکیٚن لڑٲے یِمو تُجمٕژ، باقٕے، باقٕے، باقٕے نصیحت چھِنہٕ یِم کران کینٛہہ۔ نہ، یِم چھِنہٕ نصیحت وٕنکیٚن کران، یِم چھِ صرف بناوان پارٹی بڑاونٕچ کوٗشِش۔ کوٗشِش۔ مےٚ کیٛازِ، تۄہہِ تہِ گٔیوٕ وۄنۍ 10 ؤری مےٚ نِش یِوان، ہے، ژٕ دِ انٹرویو، ژٕ دِ انٹرویو، مےٚ کیٛازِ دیُت نہٕ؟ اہن حظ۔ مےٚ دوٚپ، مےٚ ما ژَلہِ کٲنٛسہِ خلاف کَتھ نیٖرِتھ یا بیٚیہِ کینٛہہ، بیٚیہِ کینٛہہ، وۄنۍ چھےٚ مےٚ نوٚو فتنہٕ بناوُن یا بیٚیہِ کینٛہہ۔ اہن حظ۔ مگر مسلہٕ چھُ زِ یِمن پزِ مولوین أزکٮ۪ن یا پیرن، بُزرگن، یِم نا مطلب باہوش حواس، یہِ ہسا، اہن حظ، اہن حظ۔ یِمن پزِ نصیحتٕے زیادٕ لُکن دِنۍ۔ جناب۔ ہُہ غلط مہٕ کٔرِو، کٲنٛسہِ ہُنٛد حق مہٕ کھیٚیِو، لڑایہِ جھگڑٕ مہٕ بنٲیِو۔ قرآن شریفس منٛز چھُ، "احسن کما احسن اللہ الیک ولا تبغ الفساد فی الارض ان اللہ لا یحب المفسدین۔" یہِ چھُ قرآن، سورہ آل عمرانٕچ آیت۔ خۄداے تعالیٰ فرماوان، مہ تُلِو یتھ پاک زٔمیٖنس پٮ۪ٹھ فتنہٕ تہٕ فساد۔ بلکہِ کٔرِو احسان مخلوق ذاتس پٮ۪ٹھ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ تۄہہِ پٮ۪ٹھ پروردگارن چھُ احسان کران حظ۔ ژےٚ وٕچھ، ژےٚ پٮ۪ٹھ کُس احسان چھُ، مےٚ پٮ۪ٹھ کُس احسان چھُ، خاص کر انسانس پٮ۪ٹھ۔ نۄم اتھٕ زٕ دِتِن کماونہٕ خٲطرٕ، یہِ دٮ۪ماغ دیُتُن برابر سونٛچنس خٲطرٕ۔ دٮ۪ماغ چاروٲیِس دیُتُن نہٕ یہِ کینٛہہ۔ کیٛازِ چاروٲے چھُ دٔچھُن کھووُر تھپھ تہِ دِوان۔ انسانس دیُتُن یُتھ سونٛچ کہِ نتہٕ چھِ چشمہٕ ہُمِس تہٕ ہُمِس کُنے۔ أکِس گُپنس تہٕ أکِس انسانس چھُ لایٹ کُنی چاروٲیِس، مطلب، مگر سونٛچس منٛز چھِ أمِس فرق۔ سونٛچس منٛز۔ سونٛچس منٛز تھوٚو اللہ تعالیٰ ہن برابر سونٛچ تھوٚوُن انسانس منٛز۔ اہن حظ۔ کٔمِس منٛز؟ انسانس منٛز۔ انسانس منٛز۔ لقد خلقنا الانسان فی احسن تقویم۔ مےٚ ہسا اوٚن انسان سٮ۪ٹھاہ رٕژِ شکلہِ اندر۔ شکلہِ منٛز۔ شکلہِ منٛز حظ۔ اگر أمۍ اَتھ شکلہِ قدر کٔر نہٕ، اگر نہٕ أمۍ یہِ شکل پرٛزنٲو نہٕ پنٕنۍ شکل، مےٚ کۄس شکل کٔر اللہ تعالیٰ ہن کیفیتس منٛز چھُ اللہ تعالیٰ۔ کالانعام بل ہم اضل، یہِ چھُ چاروٲے سٕنٛدِ کھۄتہٕ بتر۔ بتر، بتر۔ حضرت مولانا رومی رحمت اللہ علیہ چھُ مثنوی منٛز فرماوان، جناب۔ جان، ہوش و چشم و گوش و پا و دس، جملہ از درہا احسانت پُر است۔ دپان ہو، یہِ چھُ أمِسٕے بنی آدمس پٮ۪ٹھ ونان، ییٚمِسٕے بنی انسانس پٮ۪ٹھ ونان۔ دپان چھُس، وٕچھ سا، اللہ تعالیٰ ہن کُس جان کوٚرُے ژےٚ عطا۔ عطا۔ چشم و گوش، کن تہٕ أچھ تہٕ کن۔ پا و دس، اتھٕ تہٕ کھۄر۔ جملہ از درہا احسانت پُر است۔ درہا چھِ ونان فارسی پٲٹھۍ تِمن زیوراتن۔ اگر کانٛہہ ساینس دان تہِ بناوان چھُ کانٛہہ چیٖز، سُہ تہِ چھُ انسان بناوان یا باقٕے باقٕے چیٖز، سُہ، مگر زُو چھُس نہٕ ہٮ۪کان دِتھ کینٛہہ، کِہیٖنۍ حظ، کِہیٖنۍ۔ مگر یہِ دیُتُن یِم درہا، یِم زیورات، یِم بخشن انسانس۔ انسانس۔ یہِ دٮ۪ماغ، یہِ بخشُن انسانس۔ حیوانس منٛز چھُنہٕ یہِ کینٛہہ حظ۔ کینٛہہ۔ انسانسٕے چھِ پنٕنۍ انسٲنیت کرٕنۍ تحقیقات۔ جناب۔ اہن حظ۔ کیازِ خۄداے چھُ سمیع بصیر۔ ان اللہ هو السمیع البصیر۔ بصیر۔ یِم صفت دِتۍ انسانس۔ یِم دِتۍ انسان۔ یِم صفت زٕ دِتۍ انسانس تہِ بخشن، یِم زٕ صفت۔ ژےٚ چھُے ضروٗری وٕچھُن بہٕ کیٛاہ چھُس بوزان، بوزان تہٕ بہٕ کیٛاہ چھُس وٕچھان۔ بہٕ کیٛاہ چھُس وٕچھان۔ مےٚ کُس چھُ وٕچھناوان۔ وٕچھناوان، وٕچھناوان حظ۔ اگر مےٚ أنٛدرٕ یہِ ساز چھُ، خلق الانسان من صلصال کالفخار، میں نے انسان کو بجتی ہوئی مٹی سے پیدا کیا۔ یہِ چھُے تیٚلہِ ژےٚ اللہ سۭتۍ، اگر ژےٚ یہِ گوٚم چھُے گوٚمُت، اگر ژٕ یہِ بوزان چھُکھ نہٕ کینٛہہ، ژےٚ چھُے اتھ اللہُک ضرب دیُن۔ یُس ژٕ یہِ ساز أنٛدرٕ بوٗزی، یہِ بوزکھ ژٕ کن۔ جناب، جناب۔ سمیع بصیر مطلب گوٚو زِ ژےٚ چھُے وٕچھُن تہٕ بوزُن پرٛزناوُن۔ گۄڈٕ چھُے ژےٚ پنُن وٕچھُن تہٕ بوزُن پرٛزناوُن۔ جناب، جناب۔ ژٕ ہٮ۪ککھا سمجھ؟ مطلب، ژٕ چھُکھ وٕچھان، پننہِ أچھ چھُکھ نہٕ ژٕ وٕچھان کینٛہہ۔ سٮ۪ٹھاہ کوٚر، سٮ۪ٹھاہ کوٚر۔ لون صٲب، أسۍ ہسا ییٚتنَس تۄہہِ نِش یہِ زانان تہِ حظ، تصوفس منٛز چھُ آلریڈی اَسہِ یِمو سانیو صوٗفی علماتو واریاہ بہتریٖن وٮ۪ژھنومُت حظ، آب، نار، خاک تہٕ باد حظ۔ اگر أسۍ حظ وٕچھو حظ، أکِس اِنسان سُنٛد جسم، آب، نار، خاک تہٕ باد حظ۔ اَتہِ نَس چھُس بہٕ تہِ گژھان حٲرتَس حظ، اگر وٕچھو، آب چھُ نارَس اَپوزِٹ، خاک چھُ بادَس اَپوزِٹ، تِم کِتھ پٲٹھۍ چھِ أکِس سِنٛگل پویِنٛٹَس پٮ۪ٹھ حظ دٔرِتھ، اَتھ پٮ۪ٹھ ترٛٲوِو تُہۍ معموٗلی روشنی رَژھ کھنٛڈ۔ وٕچھ حظ، ییٚمہِ ساتہٕ اللہ تعالیٰ ہن آدم بنوو، جناب۔ یہِ اوس توٚتام سورُے نوٗرٕے یوت۔ سٮ۪ٹھاہ کوٚر۔ گوٚوُس خۄش، بنووُن آدم۔ اہن حظ۔ ژورن چیٖزن، آب، نار، خاک تہٕ باد۔ اگر خوٗنہٕ قطرٕ ژٕ اتھس پٮ۪ٹھ تُلکھ، اتھ چھُ پنُن وُشنیر سۭتۍ۔ اہن حظ، اتھ چھِ پنٕنۍ گرمی آسان سۭتۍ۔ آ، سُہ گوٚو نارٕچ، سۄ گٔے نارٕچ کیفیت۔ آ، سۄ گٔے نارٕچ خصوٗصیت۔ یا یتھ پٮ۪ٹھ انسان پٲدٕ گژھان چھُ آبہٕ قطرس پٮ۪ٹھ، تتھ تہِ چھُ پنُن وُشنیر۔ تحقیقات گژھِ کرُن۔ سُہ گوٚو گُپن، یۄس نہٕ تحقیقات گژھِ گژھُن۔ سٮ۪ٹھاہ کوٚر، سٮ۪ٹھاہ کوٚر لون صٲب۔ نبی پاکو چھُ تحقیقات کوٚرمُت ہر کانٛہہ پیوٗنٛت، پیوٗنٛت، پیوٗنٛت۔ اگر یہِ اُمتِ نبی صلی اللہ علیہ وسلم آسہِ، یہِ کرِ سورُے تحقیقات پانہٕ تہِ۔ یِم چھِ اتھ ژۄشوے چیٖز پانے سۭتۍ۔ یہِ ہیٚککھ ژٕ، امیُک رنٛگ تہِ چھُکھ ژٕ وٕچھان۔ جناب۔ سفیدُک تہِ چھُکھ وٕچھان، وۄزلُک تہِ چھُکھ وٕچھان۔ مگر ہُہ جوش تہِ چھِ أسۍ وٕچھان سۭتۍ۔ سٮ۪ٹھاہ کوٚر۔ پتہٕ ییٚلہِ پتھر چھُکھ ژٕ یہِ ترٛاوان، یہِ چھُ میٚژِ سۭتۍ رلان برابر میٚژ۔ سٮ۪ٹھاہ کوٚر۔ گوٚو آب تہِ چھُ أتتھٕے، نار تہِ چھُ، وُشنیر تہِ چھُ یتھ سۭتۍ۔ ییٚلہِ یتھ یِم دُنیاہُک چھُ اتھ ٲسۍ، یہِ چھُ یکدم گٹھ گژھان ہوا سۭتۍ، یہِ چھُ شیہلان۔ اہن حظ۔ رلیو یہِ میٚژِ سۭتۍ۔ اہن حظ۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ کانٛہہ چیٖز کھٮ۪وان چھِ ییٚمہِ وجوٗد خٲطرٕ، بڑاونہٕ خٲطرٕ یا باقٕے باقٕے غذا چیٖز چھِ کھٮ۪وان۔ وغٲرٕ چھِ۔ تتھ تہِ چھِ یِم ژور چیٖز برابر سۭتۍ۔ جناب۔ گۄڈٕنیتھٕے چھُ چوٗلہٕ یِوان زالنہٕ، ییٚلہِ ظٲہری طور اتھ وٕچھو، چوٗلہٕ یِوان زالنہٕ، یہِ چھُ نارٕ پٮ۪ٹھ گژھان کھڑا۔ اہن حظ۔ آو اتھ وُشنیر دِنہٕ، تتہِ یہِ گوٚو سُہ برابر بیٚیہِ وُژُر۔ دوٚیِم چیٖز چھُ اتھ مسلہٕ زِ گژھان زِ ییٚلہِ امیُک دان وٕچھو، یہِ چھُ میٚژِ ہُنٛد۔ جناب۔ گٔیَس زٕ۔ اہن حظ۔ آب تہِ چھُ أتھۍ منٛز۔ بانہٕ اَنو، بانَس منٛز تھاوو آب، گوٚو یِم تہِ چھِ، گوٚو ترٛیٚیِم چیٖز۔ اہن حظ۔ وۄنۍ ییٚلہِ وٕچھان چھِ، آبَس دِمو گرٛٮ۪کھ، اَتھ کیٛاہ چھُ نیران؟ اَتھ چھُ بہہ کھسان حظ۔ بہہ کھسان، جناب۔ ہوا نیران، آیہِ یِم ژۄشوَے چیٖز۔ جناب۔ یِتھ پٲٹھۍ تہِ چھِ یِم ژۄشوَے چیٖز بظٲہِر تہِ۔ ییٚلہِ وۄنۍ پانسٕے سَنو، پانَس منٛز تہِ چھِ یِم ژۄشوَے چیٖز فِکٕس کٔرِتھ۔ ہوا تہِ چھُ اِنسانَس سۭتۍ، جسمٕچ گرمی تہِ چھِ، یہِ گٔے نارٕچ خصوٗصیت۔ یہِ باڈی، یہِ چھِ میٚژِ ہٕنٛز خصوٗصیت۔ آب، نار، خاک تہٕ باد۔ باد۔ باد چھِ وَنان ہواہَس۔ اہن حظ۔ آب گوٚو آبٕے یُس أسۍ چٮ۪وان وغٲرٕ شغٲرٕ ہُہ یہِ، یِم چھِ ژۄشوٕنی چیٖزن یہِ ہسا یہِ آمٕتۍ بناونہٕ۔ ییٚمہِ ساتہٕ آو یہِ ہسا یہِ اللہ تعالیٰ ہن آدم تہِ کھڑا کوٚر، أمۍ رلٲے تہِ یِمے ژور چیٖز۔ ژور چیٖز۔ ژور چیٖز۔ اہن حظ۔ نارٕ سۭتۍ دٔڑرووُن یہِ۔ کَمہِ سۭتۍ؟ نارٕ سۭتۍ دٔڑرووُن۔ نارٕ سۭتۍ چھُ دَران تہِ، نارٕ سۭتۍ چھُ سٮ۪نان تہِ۔ سٮ۪نان تہِ۔ سٮ۪نان تہِ۔ جناب، جناب، جناب۔ زِ یُس آفتابٕچ دِمو أسۍ مثال، آفتابٕچ روشنی یۄس چھِ، یہِ چھِ تٔژ۔ اہن حظ۔ اگر بنہِ کانٛہہ بِلڈِنٛگ وِلڈِنٛگ وغٲرٕ شغٲرٕ، یہِ چھُ دَپان، ییٚتہِ گوٚژھ تاپھ کَرُن۔ تاپھ کَرُن۔ تاپھ کیٛازِ چھُ اَتھ ضروٗری؟ یوٚتام نہٕ تاپھ کَرِ، یہِ لَب ہۄکھِ وغٲرٕ شغٲرٕ پوٗرٕ اَمہِ آفتابچہِ لایٹہِ سۭتۍ۔ اَتھ لایٹہِ کیٛاہ چھُ خصوٗصیت؟ اَتھ چھِ تپِش۔ اَتھ چھِ تپِش، اَمی تپشہِ سۭتۍ گوٚو، اَتھ تہِ چھِ یِم ژور چیٖز سۭتۍ، یِم ژور چیٖز سۭتۍ۔ یہِ چھُ کاینات سٲرٕے ژورَن چیٖزَن پٮ۪ٹھ بَنٲیِتھ۔ اہن حظ۔ یہِ ژٕ وٕچھان چھُکھ، یہِ چھُ ژورَن چیٖزَن پٮ۪ٹھ سٲرٕے چیٖز، 18,000 عالم یِم چھِ، یِم چھِ ژورَن چیٖزَن پٮ۪ٹھ بَنٲیِتھ۔ اہن حظ۔ آبَس، نارَس، خاکَس تہٕ بادَس۔ جناب۔ ژٕ وٕچھکھ نٮ۪برٕ کَنٮ۪تھ کانٛہہ تہِ جانوَر وغٲرٕ شغٲرٕ، یہِ تہِ چھُ یِمَن ژورَن چیٖزَن۔ أمِس نِش تہِ چھُ وٕشنیر تہِ چھُس سۭتۍ، میٚژ تہِ چھَس سۭتۍ، یہِ جسم وغیرہ۔ اہن حظ۔ ہوا تہِ چھُ، اگر نہٕ أمِس ہوا آسہِ سۭتۍ، یہِ کَتہِ بَچہِ؟ یہِ بَچہِ نہٕ کینٛہہ۔ سُہ چھُ ہوا سۭتۍ بَچان۔ جناب، جناب۔ یِتھَے پٲٹھۍ چھُ ہر کُنہِ منٛز چھِ یِم ژور چیٖز۔ یِم ژور چیٖز گژھن پانَس منٛز تہِ تحقیٖقات گژھٕنۍ۔ اَمہِ گٔژھِتھ تہِ چھُ عالم۔ عالم۔ اَمہِ گٔژھِتھ چھُ سُہ عالم کہِ یَتھ نہٕ ژھٮ۪ن چھُ کُنی۔ اہن حظ۔ فنا پتہٕ چھُ بقا۔ بقا۔ بقا چھِ وَنان تَتھ چیٖزَس کہِ یُس نہٕ پتہٕ فنا گژھِ کینٛہہ، سُہ گوٚو خۄداے سُنٛد آسُن۔ یہِ چھُ اَمہِ گٔژھِتھ تہِ۔ آب نار خاک باد چھَس نہٕ بُنیاد۔ اصلی چھَنہٕ یہِ اَمِچ بُنیاد، نوٗرٕچ بُنیاد، یہِ آو پتہٕ بناونہٕ۔ آدم آو پتہٕ بناونہٕ۔ توٚتام اوس خۄداے سُنٛد نوٗر خلاص۔ گوٚوُس مرضی، بنووُن آدم۔ بنووُن آدم۔ بنووُن آدم۔ اَمہِ منٛز تہِ کٔڑِن مُختٔلِف مُختٔلِف یہِ ہسا یہِ چیٖز۔ مُختٔلِف زُو بنٲیِن اَمہِ منٛز۔ اَکٕے زُوا بنووُن نہٕ کینٛہہ۔ جانور بنووُن، تیوٗر بنووُن، چاروٲے بنووُن، گاو، اِنسان، حیوان، جاندار، بے جان وغٲرٕ شغٲرٕ۔ یہِ چھُ ہر کُنہِ چیٖزَس سۭتۍ۔ کُلِس تہِ چھُ پَنُن وٕشنیر سۭتۍ۔ تَتھ تہِ چھِ پَنٕنہِ نارٕچ خصوٗصیت کینٛہہ نَتہٕ کینٛہہ سۭتۍ۔ کُلِس، آ، تَتھ تہِ چھُ پَنُن وٕشنیر۔ ییٚلہِ وۄنۍ تِمو چشمو وٕچھو یا اَتھ کُن اَتھٕ نِمو، اَتھ تہِ چھُ پَنُن وٕشنیر۔ پَتہٕ ییٚلہِ اَتھ ٹھنٛڈی یِوان چھُ، یہِ تہِ چھُ ٹھنٛڈ گژھان۔ ژَٹنہٕ وِزِ چھُ اَتھ پَنُن وٕشنیر سۭتۍ۔ کَنہِ اگر کٔنۍ ٹَکراوو، سۄ تہِ چھِ نارٕچ کرنٹ اورٕ ہاوان۔ سۄ زٕژ ہِش ہاوان۔ زٕژ ہِش ہاوان۔ یا مطلب کینٛہہ ٹایم برونٛٹھ چھِ ٲسمٕتۍ تِم تہِ ساینسی تحقیقات مُطابق تہِ یا باقٕے شرعی تحقیقات تہِ، کَنہِ سۭتۍ ٲسۍ کٔنۍ ٲسۍ ٹکراوان اورٕ۔ پَتہٕ ٲسۍ نار زالان تَتھ پٮ۪ٹھ یا کیٛاہ آسن کران تہٕ یہِ ہسا یہِ چھُ اَتھ سۭتۍ، یہِ چھُ سورُے سۭتۍ۔ یہِ چھُنہٕ مطلب دوٗر چھُنہٕ یہِ کینٛہہ۔ یِم ژور چیٖز چھِنہٕ دوٗر کینٛہہ۔ وۄنۍ چھُ اِنسانَس وٕچھُن کہِ تحقیقات کیٛاہ چھُ کَرُن، بمطابق تصوف، صوفیت کیٛاہ دٔلیٖل چھِ وغٲرٕ شغٲرٕ۔ أمِس گژھِ کم از کم یہِ پَنُن پورشن، یہِ یِم ستھ چیٖز گژھن أمِس گژھٕنۍ تحقیقات۔ ییٚتہِ حظ چھُ اکثر بیشتر یِوان وننہٕ حظ، خاص کر وۄسٲلی یۄس یہِ جماعت چھِ، یِم چھِ بوزان حظ ستنٕے شٲعرن ہُنٛد حظ کلام حظ۔ اتھ کیٛاہ وجوہات چھِ حظ؟ مےٚ چھُ بوٗزمُت۔ جناب۔ کیٛازِ بہٕ زانن نہٕ گِلکار صٲب کینٛہہ۔ اہن حظ۔ بہٕ چھُس تَمہِ پتہٕ وُہرِ کِنہٕ 10 وُہرِ زامُت، ییٚمہِ ساتہٕ گِلکار صٲب دُنیا منٛز نقل چھِ کران۔ کران۔ کیٛازِ ستنٕے ہُنٛد تہِ آسہِ نہٕ کینٛہہ۔ اہن حظ۔ ستنٕے ہُنٛد تہِ آسہِ نہٕ کینٛہہ حظ۔ نہ۔ ستن ہُنٛد آسہِ تحقیقات مُطابق ستن کٲشرٮ۪ن شٲعرن ہُنٛد۔ اہن حظ۔ کٔژن؟ کٲشرٮ۪ن شٲعرن ہُنٛد۔ کٲشرٮ۪ن ستن شٲعرن ہُنٛد۔ تتھ منٛز چھُ یِوان شمس فقیٖر چھُ یِوان، نیامہٕ صٲب چھُ یِوان، رحیٖم صٲب چھُ یِوان، مومِن صٲب چھُ یِوان، قٲضی صٲب چھُ یِوان، سۄچھ صٲب کرٛال چھُ یِوان۔ اہن حظ۔ یِم چھِ ستھ بُزرگ یِوان۔ علمدارِ کشمیٖر چھُ یِوان، اہن حظ۔ للہٕ عٲرف چھُ یِوان۔ ہاں؟ امیر خسرو صٲبُن تہِ چھُ بوزان حظ۔ یہِ چھُ ییٚتیُک۔ اہن حظ۔ تہنٛدِ تحقیقات مُطابق، کِتابہِ مُطابق چھُ یِوان کہِ یِم باقٕے یِم بُزرگ چھِ، جناب۔ یِم چھِ واجب الوجود پٮ۪ٹھ وحدت الوجودس تامَتھ پکان۔ اہن حظ۔ وہاب صٲب کھار چھُ، احمد صٲب بٹوٲرۍ چھُ، باقٕے باقٕے بُزرگ چھِ، یِم تہِ چھِنہٕ کم پاے کینٛہہ، یِم مطلب عشقہٕ کِس بُنیادس پٮ۪ٹھ کھڑا گٔے۔ مگر ییٚتھس تحقیٖقات گژھان چھُ کتھِ ہُنٛد کہِ یہِ چھُ واجب الوجود پٮ۪ٹھ وحدت الوجودس تام دلیٖل ونان۔ آسمٲنی زٔمیٖنی خبر چھِ یہِ تہِ ونان، مگر اکہِ سایڈٕ اکہِ منٛز۔ ییٚتھس وۄنۍ ہُمن ستن کٲشرٮ۪ن ستن بُزرگن ہٕنٛز دلیٖل چھِ یِوان، ییٚتھس بہٕ تہِ چھُس غور فِکر اتھ پٮ۪ٹھ کران، سونٛچ، کیٛازِ غور فِکرِ ورٲے گژھِ نہٕ اِنسان آسُن کینٛہہ۔ تِم چھِ امہِ اپور گژھان واریاہ۔ سٮ۪ٹھاہ خوٗب۔ ییٚتھس ژٕ ٲدۍ اوسُکھ دپان، عشقس کیٛاہ دلیٖل چھِ؟ عشقس ییٚتھس ژھٮ۪ن چھُنہٕ، تِمو چھُنہٕ تھوٚمُت ژھٮ۪ن تتھس کینٛہہ حظ۔ تتھس چھُنہٕ بارڈر عشقس کینٛہہ۔ اہن حظ۔ تۄہہِ ترا کتھ فِکرِ؟ کیٛازِ تِہُنٛد تحقیٖقات چھُ اَمی ذٔریعہٕ، مطلب، ییٚتھس أسۍ وۄنۍ گِلکار صٲبُن وٕچھو یا بیٚیہِ کینٛہہ، اَمہِ مٔزیٖد وۄنۍ یِم کٔشیٖرِ نٮ۪بر چھِ شٲعر۔ جناب۔ جناب حضرت مولانا رومی رحمۃ اللہ علیہ چھُ، امیر خسرو خدا خود میر مجلس بود، اندر لامکان خسرو محمد شمع محفل بود کہ شب جائے کہ من ماندم۔ یہِ چھُ عالمِ عرفانُک کلام۔ کلام۔ یہِ تہِ چھُ اپاری۔ اہن حظ۔ یہِ کتھ تہِ چھِ اپاری۔ اپاری۔ وحدت الوجود نیٖرِتھ چھِ یہِ کتھ۔ تۄہہِ چھا کتھ سمجھ؟ جناب۔ یِتھے پٲٹھۍ چھُ یہِ ہسا یہِ حضرت شاہ شمس تبریز مولانا رومی سُنٛد پیٖر۔ پیٖر۔ مالک الملک لا شریک لہ وحدہ لا الہ الا اللہ۔ سٮ۪ٹھاہ خوٗب۔ ہاں؟ اہن حظ۔ یہِ تہِ چھِ اپاری یہِ کرٛٮ۪کھ۔ ییٚلہِ وۄنۍ یپٲرۍ وٕچھو نُمن عٲرفن ہٕنٛز کتھ، لا الہ الا اللہ صحیح کوٚرُم، وحی کوٚرُم پنُن پان، وجوٗد ترٛٲیِتھ موجوٗد سوٚرُم۔ گوٚو یُس یہِ بشریتُک وجوٗد، أمۍ دِژ نہٕ اتھ امہِ ساتہٕ پریفرنس پریفرنس کینٛہہ حظ۔ اتھ منٛز یُس یہِ موجوٗد چھُ، اہن حظ۔ یتھ پٮ۪ٹھ یہِ دٔڑِتھ چھُ، نوٗرِ ذاتٕچ زٕژ۔ اہن حظ۔ خۄداے سٕنٛزِ زٕژِ پٮ۪ٹھ چھُ یہِ وجوٗد دٔڑِتھ۔ اللہ نور السماوات والارض وهو على كل شيء قدير۔ یپٲرۍ یپٲرۍ یہِ کاینات پھٔہلِتھ چھُ، اہن حظ۔ یہِ ہسا چھُ میانہِ نوٗرٕ پٮ۪ٹھ پٲدٕ۔ پٲدٕ۔ یہِ زٕژ چھِ ہر کٲنٛسہِ منٛز۔ اِنسانس ووٚنُن، ژٕ پرٛزناو یہِ زٕژ۔ یہِ چھِ أمِس پانس منٛز۔ اہن حظ۔ یہِ چھِ أمِس پانس منٛز۔ پانس منٛز۔ اگر وۄنۍ یہِ پانس کُنتھ لوٚگ، پانس کُنتھ لوٚگ، پانس کُنتھ لوٚگ، پانس کُن، اتھ چھُ رہبر سُنٛد ضروٗرت۔ اہن حظ۔ اتھ چھُ درودِ حضوٗرُک تہِ ضروٗرت۔ صلی اللہ علیہ وسلم۔ درودِ ابراہیمُک تہِ چھُ اتھ ضروٗرت۔ اکے درود نہٕ کینٛہہ۔ اتھ چھُ لا الہ الا اللہ ذکر تہِ ضروٗرت۔ یوٚتام نہٕ أمِس یہِ أنٛدرِم یہِ پنُن ساز وزِ۔ اہن حظ۔ یوٚتام نہٕ أمِس یہِ ساز پنُن وزِ، یوٚتام نہٕ أمِس یہِ دِلہٕ پٮ۪ٹھ، یتھ تصدیٖق بالقلب چھِ ونان، یوٚتام نہٕ ییٚمہِ دِلہٕ پٮ۪ٹھ یہِ ہسا یہِ وۄتھِ أمِس، یہِ اہن حظ۔ آواز بوزِ ییٚمہِ کنٕچ۔ جناب۔ آ۔ جناب علی، ییٚمہِ دِلٕچ آواز بوزِ، پننہِ دِلٕچ بوزِ، پننہِ کنٕچ آواز۔ یہِ بنیو باخبر، أمۍ سٕے ترِ یہِ فِکرِ، یہِ دٔلیٖل کیٛاہ چھُ۔ اگر أمۍ یہِ بوٗز نہٕ، یہِ چھُ بے خبر، یہِ ہیٚکہِ فتنہٕ تُلِتھ۔ اہن حظ۔ الفتنة أشد من القتل، ییٚمۍ فتنہٕ تُل، تٔمۍ کوٚر قتلہٕ کھۄتہٕ زیادٕ بوٚڑ گۄناہ۔ اہن حظ۔ تۄہہِ حظ ووٚنوٕ حظ، دوٚپ حظ، یُس یہِ آواز چھِ دِلٕچ حظ، یہِ گژھِ یِمو کنو سۭتۍ بوزُن۔ شاہ شمس حظ ونان، دپان، أچھ ہسا بوزنے، کن ہسا وٕچھنے، وٕچھنے۔ مقامِ محمود سپدی حضور۔ اگر حظ أسۍ وٕچھو، أسۍ عام لہجس منٛز أچھن ہٕنٛز کٲم چھِ حظ وٕچھُن، کنن ہٕنٛز کٲم چھُ بوزُن حظ۔ اتہِ نَس چھُ شاہ شمس ونان، دپان، کن ہسا وٕچھنے، أچھ ہسا بوزنے حظ۔ یہِ کیٛاہ کیفیت حظ چھِ؟ یُس چیٖز شہادت دِیہِ، یُس چیٖز شہادت دِیہِ، شہادت چھِ دِوان چشم۔ اہن حظ۔ سُے چھُ بوزان تہِ۔ یتھ تہٕ یتھ چھُ کُنُے رِشتہٕ۔ اہن حظ۔ یہِ چھُ آوازِ خٲطرٕ، یہِ چھُ شہادتہٕ خٲطرٕ۔ جناب۔ بس، زیادٕ چھُنہٕ اتھ۔ اتھ چھا کینٛہہ؟ زیادٕ اژوس اندر۔ اہن حظ۔ تۄہہِ کوٚروٕ کتھ حظ آوازِ ہٕنٛز حظ۔ أتی ونان شاہ شمس، دپان حظ، مےٚ گوٚو دمہ اکھ سپدُن مےٚ کل، مےٚ وُچھُم دِل کٮ۪ن پرن تل حظ۔ یِم پر کیٛاہ چھِ آسان حظ؟ دمہ اکھ مےٚ گٔیم کل، مےٚ وُچھ دِل کٮ۪ن پرن تل۔ پرن تل۔ انما الاعمال بالنیات۔ اہن حظ۔ تمام عملن چھُ دارمدار کتھ پٮ۪ٹھ؟ دِلس پٮ۪ٹھ۔ نیتس پٮ۪ٹھ۔ اہن حظ۔ ییٚمۍ یہِ نیت صاف کٔر، ییٚمۍ یہِ دِل صاف کوٚر، أتھی چھُ بٔسِتھ۔ جناب۔ دِل چھُ عرشِ اعلیٰ، اتھ منٛز چھُ حق تعالیٰ۔ ژٕ چھُکھ آسان دِل کٮ۪ن پرن تل، ییٚتٮ۪س یہِ ڈاکٹر صٲبن تہِ، ڈاکٹر اقبال صٲبن تہِ أکِس جایہِ ووٚنمُت اتھ متعلق اکھ کلام اکھ کہِ یہِ ہسا یہِ سُہ پرو چھُنہ سُہ، اہن حظ۔ اکھ، تٔمۍ تہِ چھُ یِمن پرن متعلق ذِکر کوٚرمُت حظ۔ یہِ ہسا یِتھ پٲٹھۍ مُختٔلِف بُزرگو، مولانا روٗمین تہِ چھُ فرمومُت مثنویَس منٛز، واریاہو بُزرگو چھُ یہِ فرمومُت۔ مگر امیُک نچوڑ ییٚلہِ وٕچھو، نبی پاکو تہِ فرمو صلی اللہ علیہ وسلمو کہِ تمام عملن چھُ دارمدار کتھ پٮ۪ٹھ؟ دِلس پٮ۪ٹھ حظ۔ دِلس پٮ۪ٹھ۔ اہن حظ۔ گوٚو دِلس منٛزٕے چھُ خۄداے۔ خۄداے تہِ بٔسِتھ حظ۔ اَمہِ منٛز چھِ غلاظت نٮ۪بر کَڑٕنۍ۔ اہن حظ۔ تہٕ اَتہِ گژھِ پانَے تۄہہِ کَتھ اَتہِ تھَس کیٛاہ چھُ بٔسِتھ۔ جناب۔ دِل چھُ عرشِ اعلیٰ، اَتھ منٛز چھُ بٔسِتھ حق تعالیٰ۔ طواف شوٗبہِ کعبس تہِ۔ کعبس تہِ۔ طواف شوٗبہِ کعبس تہِ۔ چوونس بہٕ پانہٕ مستَے۔ مستَے۔ اہن حظ۔ یہِ گژھِ کانٛہہ چاوناوَن وول تہِ آسُن۔ آسُن حظ۔ جناب، سٮ۪ٹھاہ خوب۔ لون صٲب، أسۍ حظ کرو ییٚتنَس مزید تہِ تۄہہِ سۭتۍ کَتھ حظ۔ بیعت حظ چھِ حظ۔ عام طور چھِ أسۍ وَنان، اَسہِ ہسا کٔر دستہِ بیعت حظ۔ اگر أسۍ وٕچھو حظ، دست چھِ وَنان یِمن اَتھن حظ۔ یہِ چھا خٲلی یہِ اَتھے یوت رلاوُن أمِس فقیٖرس سۭتۍ کِنہٕ یہِ چھُ بدل کُنہِ چیٖزس بیعت آسان؟ وٕچھ حظ، دستہِ بیعت گوٚو زِ اَتھٕ زٕ رلاوٕنۍ۔ اہن حظ۔ یہِ چھُ دۄیو سایڈو گژھان بیعت۔ اکھ گوٚو دُنیا خٲطرٕ چھُ گژھان کانٛہہ بُزرگس نِش رلووُن اَتھٕ، نَلہٕ دٲدۍ، کَلہٕ دٲدۍ، کیٛاہ تام وغٲرٕ بدل نیٛاے ہٮ۪تھ۔ ہُہ یہِ وغٲرٕ شغٲرٕ، یہِ تہِ چھُ وَنان مےٚ چھُ پیٖرس سۭتۍ بیعت۔ اہن حظ۔ بیٛاکھ چھُ دستہِ بیعت کران کہِ وظیفہٕ حرفہٕ ہٮ۪وان، باقٕے باقٕے چیٖز، ہُہ یہِ چھُنہ، اہن حظ۔ ہے، مےٚ وَن تہٕ فلٲنۍ حرفہٕ بہٕ پَرٕ ہا یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، زبٲنۍ زبٲنۍ چھِنہ کران۔ اہن حظ۔ جِنیات وِنیات، ہُہ یہِ وغٲرٕ۔ اہن حظ، واریاہ قٕسم چھِ اَتھ منٛز، یہِ تہِ چھُ بیعتٕے۔ یہِ تہِ چھُ وَنان، مےٚ تہِ ہسا چھُ پیٖر، گوٚو یہِ تہِ گٔے بیعتٕے۔ اہن حظ۔ بیٛاکھ گوٚو بیعتِ حق۔ خۄداے زانُن۔ زانُن۔ خۄداے زانُن۔ یہِ چھُ اَمہِ گٔژھِتھ۔ اہن حظ۔ یہِ ہیٚکہِ نہٕ لا الہ الا اللہ ورٲے تحقیٖق گٔژھِتھ کینٛہہ حظ۔ کینٛہہ۔ علمُک آگُر، تمام علمُک آگُر چھُ کلمہٕ، سُہ گوٚو لا الہ الا اللہ محمد رسول صلی اللہ علیہ وسلم۔ ییٚمِس یہِ تحقیٖق گوٚو، ییٚمۍ یہِ عملہِ منٛز اوٚن، اہن حظ۔ تٔمۍ اوٚن سورُے قرآن۔ سٮ۪ٹھاہ خوب۔ سورُے۔ کیٛازِ؟ بظٲہِر تہِ اگر زیٚوِ پرو أسۍ، یہِ کرو أسۍ ورد، لا الہ الا اللہ، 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 توتہِ 14 زبٲنٮ۪ن منٛز چھِ أمِس نیران آواز۔ کٔژَن؟ 14 زبانن۔ 14 زبٲنٮ۪ن منٛز چھِ أمِس ہنٛگ تہٕ منٛگ آواز۔ منٛزٕ کرِ یہِ ہیو، منٛزٕ کرِ ہتو، منٛزٕ کرِ یہِ بیٚیہِ کینٛہہ۔ اتھ چھُ کلمس طاقت۔ طاقت۔ یہِ ہیٚکہِ کانٛہہ تہِ زبان، یہِ ہسا، بیٚیہِ چھُ یہِ صاف زبان پکناوُن۔ اہن۔ امہِ منٛز نیرِ نہٕ سُہ کلام کینٛہہ، ییٚمہِ کلام سۭتۍ بیٚیِس غلط نار وۄتھِ یا کانٛہہ چیٖز یا بیٚیہِ کینٛہہ۔ وۄنۍ ییٚلہِ یہِ دِلس منٛزٕے اَژِ، اہن حظ۔ ییٚلہِ یہِ دِلس منٛزٕے تصدیٖقٕے کرو، کیٛازِ لا الہ الا اللہ صحیح کوٚرُم، وحی کوٚرُم پنُن پان، وجوٗد ترٛٲیِتھ موجوٗد سوٚرُم، ہر مۄکھٕ وُچھُم پنُن پان۔ پان۔ یہِ ہسا یہِ، یتھ منٛز اَژِ، یہِ گژھِ الگ اتہِ تھس، ییٚتہِ تھس یہِ کلمہٕ اشتراک سۭتۍ ذبح گژھِ۔ ذبح گژھِ۔ اہن حظ۔ جناب علی ییٚلہِ یہِ اتھ منٛز اَژِ، اہن حظ۔ اتھ منٛز ژاو یہِ، یہِ ژاو حٮ۪سہٕ کِس ویژارس منٛز۔ سٮ۪ٹھاہ خوب۔ ییٚلہِ حٮ۪سہٕ کِس ویژارس منٛز ژاو، أمِس چھُ اللہ تعالیٰ أہنٛدِس دِلس منٛز علمِ لدنی کران عطا۔ عطا۔ اہن حظ، تۄہہِ حظ فرموو ییٚتنَس حظ ذِکرن ہٕنٛز یہِ چھُ کلمس طاقت۔ سٮ۪ٹھاہ خوب حظ۔ لون صٲب، ییٚتنَس حظ اوس یِمن ذِکرن ہٕنٛز حظ ٲس کتھ حظ۔ علمدارِ ملکِ کشمیر شیخ نور الدین ولی رحمتہ اللہ علیہ فرماوان، دپان، ذِکرِ حق پرتو زٮ۪و دِتھ تالس، ادٕ یی راز حظ زالس منٛز۔ سُہ چھُ یِتھ پٲٹھۍ۔ مثال نہ حظ جناب، مےٚ کٔر نہٕ وۄنۍ کتھ کمپلیٖٹ کینٛہہ حظ۔ اگر أسۍ وٕچھان چھِ حظ، یہِ چھُ ونان زٮ۪و دِتو تالس حظ، ییٚلہِ زٮ۪و یی تالس دِنہٕ تہٕ پتہٕ کمہِ چیٖزٕ سۭتۍ یی ذِکرِ حق پرنہٕ حظ؟ اکھ اِشارٕ ہاوٕ بہٕ تۄہہِ، کیٛازِ تۄہہِ آیوٕ وۄنۍ واریاہ لٹہِ مےٚ نِش، ہے، تُہۍ ؤنِو کینٛہہ، تُہۍ ؤنِو کینٛہہ۔ اہن حظ۔ تہٕ لہذا وۄنۍ چھُ دِل خۄش نہٕ، تہٕ مُمکِن چھُ یہِ ما پکہِ برونٛٹھ تہِ یہِ کتھ۔ انشاءاللہ، انشاءاللہ۔ اکھ اِشارٕ ہاوٕ بہٕ۔ یۄس یہِ زٮ۪و چھِ، اہن حظ۔ یۄس یہِ زٮ۪و چھِ، کانٛہہ ما تھایہِ امہِ اُکُن تہِ دیان، عاشق تہِ چھِ آسان اتھ۔ اہن حظ، اتھ منٛز چھُ وٕچھان وٲلۍ چھِ واریاہ۔ امہِ سۭتۍ گژھِ نہٕ فٲطر کانٛہہ یا پاگل گژھِ نہٕ کینٛہہ، بلکہِ خۄدایس کُنُے گژھِ۔ اہن حظ۔ ییٚلہِ یہِ باہوش حواس باوضوٗ بیٚہہِ، یہِ چھُ یہِ، یۄس یہِ زٮ۪و چھِ۔ اہن حظ۔ یہِ چھِ یہِ کہِ یہِ چھِ پھِرٕنۍ یِکُن تالس کُن۔ تالس کُن۔ اللہ چھُ کرُن یتھ منٛز بنٛد۔ ہُہ چھُ ترٛاوُن نستہِ کِنٮ۪تھ۔ ہُہ چھُ ترٛاوُن نستہِ کِنٮ۪تھ۔ نستہِ کِنٮ۪تھ۔ نبی پاکو تہِ فرموو صلی اللہ علیہ وسلم، سُہ شاہ چھُ حرام، یُس شاہ خۄداے سٕنٛدِ ناوٕ ورٲے یی ترٛاونہٕ۔ یہِ چھُ شاہس سۭتۍ کرُن اتہِ تھس کھڑا۔ اہن حظ۔ شاہ اندر تہِ چھُ کیٛاہ تھانٮ۪تھ۔ جناب۔ شاہ یوت چھُنہٕ کینٛہہ، یہِ گوٚو اوٚتام ہوا۔ اہن حظ۔ یُس ژٕ ٲدۍ ژورن چیٖزن ہُنٛد، کیٛازِ یتھ یہِ چھےٚ کتھ چھِنہٕ، ییٚتھس کتھِ أسۍ سیوٚد وۄنۍ تھوڑا وسو ہیوٗ۔ شاہے یوت چھُنہٕ کینٛہہ، کیٛازِ ہوا چھُ ہواہس سۭتی میچ گژھان، ہوا چھُ ہواہس سۭتی رلان۔ جناب علی، شاہ تہِ چھُ ہوہٕے۔ میٚژ چھِ میٚژِ سۭتۍ رلان۔ اہن حظ۔ نار چھُ نارس سۭتۍ۔ اہن حظ۔ واو چھُ واوس سۭتی، چھا کِنہٕ نہ؟ سٮ۪ٹھاہ خوب۔ یِتھے پٲٹھۍ ژور چیٖز چھِ ژورن چیٖزن ہٕنٛدۍ، یہِ ہسا یہِ، گژھان مِکٕس۔ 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 اِنسانس ییٚمہِ ساتہٕ یہِ شاہ نیران چھُ، یہِ کتھ سۭتۍ چھُ مِکٕس گژھان؟ چھُ ہوا سۭتۍ، یہِ چھُ ہوا سۭتۍ گژھان۔ جناب۔ روح چھُ امہِ گٔژھِتھ۔ اہن حظ۔ روح چھُ امہِ گٔژھِتھ۔ جناب۔ روح چھُ پرٛزناوُن۔ اہن حظ۔ روح چھُ ییٚتھۍ منٛز۔ پوٗرٕ سمجھ۔ اہن حظ۔ یہِ روح اگر اتھ منٛز روزِ، شاہ مۄکلہِ، اہن حظ۔ مگر زُو روزِ موٗجوٗد۔ سٮ۪ٹھاہ خوٗب۔ اگر نہٕ یہِ موٗمٮ۪نٛٹ کرِ کِہیٖنۍ، اہن حظ۔ اگر شاہ أمِس مۄکلن، روح روزِ أتتھٕے، یہِ یی نہٕ مۄردٕ قرار دِنہٕ کینٛہہ۔ یوٚتام نہٕ أمِس روح تہِ نیرِ، یہِ چھِ کَتھ۔ جناب۔ یوٚتام نہٕ أمِس روح تہِ نیرِ، توٚتام یی نہٕ یہِ جسم مۄردٕ قرار دِنہٕ کینٛہہ۔ نہ ہیٚکہِ أمِس کانٛہہ ڈاکٹر دِتھ قرار، اہن حظ۔ نہ کانٛہہ چیٖز۔ شاہ چھُنہٕ روح کینٛہہ۔ جناب۔ روح چھُ نوٗری۔ اہن حظ۔ روح چھُ نوٗری۔ نوٗری۔ شاہ یُس یہِ ہوا وغٲر شغٲر، یہِ آو اَمہِ پتہٕ، کٔر اللہ تعالیٰ ہس آیہِ مرضی، یہِ بنوو اَمہِ پتہٕ۔ اَمہِ پتہٕ۔ یِمنٕے ژورن چیٖزن پٮ۪ٹھ کوٚرُن یہِ کھڑا۔ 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 اہن حظ۔ روح چھُ نوٗرٕ پٮ۪ٹھ۔ سٮ۪ٹھاہ خوٗب۔ لون صٲب، تۄہہِ تُلوا؟ روحٕے چھُ پرٛزناونٕچ کوٗشِش۔ اہن حظ۔ کُلِ روحِن من امرِ رب۔ تَمہِ ساتہٕ ٲسۍ نہٕ یِم ژور چیٖز بناونَے۔ آب، نار، خاک تہٕ باد۔ ییٚمہِ ساتہٕ الست بربکم گوٚو، ییٚمہِ ساتہٕ خۄداے تعالیٰ ہن دِژ آواز، کیٛاہ سا تُہۍ چھِو مےٚ رۄب مانان، اَسہِ چھُ ساروٕے روحو کوٚرمُت قالو بلیٰ۔ قالو بلیٰ۔ عٲرِف چھُ تٔتھۍ عالمس سۭتۍ گژھان۔ اہن حظ۔ عٲرِف چھُ تُکنُے لَمان، دٔلیٖل کیٛاہ چھِ؟ پتہٕ جناب۔ کۭژاہ خۄش قسمتی کس آسہِ، اہن حظ۔ کۭژاہ، سُہ چھُ أتھۍ وعدس پتہٕ۔ وعدٕ چھُ ضروٗری پالُن۔ اہن حظ۔ وعدٕ چھُ ضروٗری پالُن۔ ضروٗری پالُن۔ عٲرِف تہِ گٔے أتھۍ پتہٕ فِدا۔ گۄڈٕ چھُ روحٕے پرٛزناوُن۔ یہِ چھُ لۄکُٹ مۄکُٹ اکھ صوٗفیتس منٛز اکھ کتھ اکھ کہِ شاہ۔ اہن حظ۔ یہِ درٛاو، یہِ چھِ اکھ کتھ۔ اہن حظ۔ مگر اگر اتھ منٛز روح روٗد، جسم، مطلب، چھُ دَپان، ہے، أمِس نہ سا چھِ کٕہٕنۍ موٗمٮ۪نٛٹ، مگر أمِس ہسا چھُ یہِ نبض ییٚتہِ تھَس تہِ وۄتھان، ییٚتہِ تھَس تہِ، شاہ تہِ چھُنہٕ أمِس کھسان۔ کھسان کینٛہہ۔ یہِ گٔے روحٕچ یہِ ہسا یہِ خصوٗصیت۔ کیفیت أمِچ، اہن حظ۔ یہِ چھِ، اہن حظ۔ روحٕچ۔ یُس یہِ بولُن، چالُن وغٲرٕ شغٲرٕ، ہُہ یہِ، یہِ ہسا یہِ تھاوُن یِمن ژورن چیٖزن منٛز خصوٗصیت۔ خصوٗصیت۔ روحُک بولُن چھُ الگ۔ اہن حظ۔ یُس یہِ جسم چھُ آسان حظ، جسم چھُ اَکوے، اللہ تعالیٰ ہن ہر کٲنٛسہِ کوٚرمُت عطا حظ۔ وۄنۍ چھِ أسۍ وٕچھان روحِ لطیف تہٕ روحِ کٔسیٖب حظ۔ اگر جسم اکھ چھُ حظ، یہِ روحِ لطیف تہٕ روحِ کٔسیٖب، یِم زٕ چیٖز کیٛاہ چھِ؟ روحِ لطیف تہٕ روحِ کٔسیٖب کیٛاہ سا گوٚو؟ روحِ کٔسیٖب چھِ وَنان یِمنٕے ژورَن چیٖزَن سۭتۍ چھُ یہِ، جناب، مِکٕس۔ جناب۔ یِمنٕے ژورَن چیٖزَن سۭتۍ چھُ یہِ مِکٕس۔ کٔسیٖب چھِ وَنان نفسَس۔ اہن حظ۔ کٔسیٖب چھُ یِوان کھڑا کرنہٕ اَتٮ۪س، لطیف چھُ یِوان بُزرگی، خۄداے سٕنٛز بُزرگی، خۄداے سَرُن۔ ژےٚ تَرِ کَتھ؟ اگر أسۍ لطیفَس کُنَتھ لطف تُلو، اہن حظ۔ خۄداے سَرُن، کٔسیٖب نیرِ اَمہِ منٛز نٮ۪بر۔ اہن حظ۔ نفسِ امارہ یَتھ أسۍ وَنان چھِ، یہِ نیرِ اَمہِ منٛز نٮ۪بر۔ اَتھ منٛز چھُ لطیفٕے، لطیف چھُ اَتھ منٛز بٔسِتھٕے، اہن حظ۔ یِہوٚے چھُ پرٛزناوُن۔ مگر ٹھوٚر چھُ اَتھ یِوان ہُہوٚے کٔسیٖب۔ اہن حظ۔ کٲشِر پٲٹھۍ کٲنٛسہِ ہُنٛد حق سیٚدِ اَتھ منٛز، باقٕے باقٕے چیٖز، ہُہ یہِ وغٲرٕ۔ اَمہِ سۭتۍ چھُ پُلیٖٹ گژھان۔ آ، اَمی سۭتۍ چھُ یہِ ڈالان۔ ییٚلہِ یَتھ لاینہِ کُن تہِ گژھو، بظٲہِر تہِ ییٚلہِ اَتھ منٛز گژھو، اَتھ منٛز گوٚژھ آسُن پاک غذا، حلال غذا۔ جان اِنسانَن ہٕنٛدِ اَتھٕ گوٚژھ اَتھ غذا پیوٚن۔ چھا کَتھ؟ اہن حظ، اہن حظ۔ بشریت مُطابق تہِ، یہِ ہسا یہِ، گٔژھۍ آسٕنۍ کم از کم اَتھٕ بُتھ چھٔلِتھ تہِ لُکھ۔ اہن حظ، شرط تہِ چھُ، چھَنا؟ شرط تہِ چھُ، شرط تہِ چھُ تی، اہن حظ۔ کم از کم نرِ اَتھٕ بُتھ یا موج بیٚنہِ وغٲرٕ شغٲرٕ، یہِ گٔژھ آسٕنۍ بَڑٕ پاک تہٕ مُنزہ۔ اگر یہِ چھِ نصیحت تہِ چھُ ضروٗری۔ اہن حظ۔ ضمنی طور چھُ، اگر وٕنکٮ۪ن تہِ موج بیٚنہِ باوضوٗ دی بَچَس دۄد، اہن حظ۔ یہِ بَچہٕ چھُ نیک بَنان۔ یا باوضوٗ شیرِ بَتہٕ، یہِ ہسا یہِ مۄنٛڈلِس، اَتھ مۄنٛڈلِس چھِ برکت تہِ گژھان تہٕ اَتھ چھُ شفاعت تہِ اَتھ رِزقَس، ییٚلہِ یہِ بسم اللہ الرحمن الرحیم، یہِ ہسا یہِ شروٗعات کَرِ۔ بمطابق حضرت نیام صٲب دوٚپُن، بسم اللہ چھُ اسمِ پاک تس جانانس، زان کر سُہ چھُ ہر آنس سۭتۍ۔ سۭتۍ۔ چھا کِنہٕ؟ اہن حظ، سٮ۪ٹھاہ خوٗب۔ تہٕ لر عٲرفی تہِ چھُ ووٚنمُت، بسم اللہ کٔرِتھ درٛایَس بہٕ گرے، اللہ بوٗزِتھ مےٚ گٔیَم ستھ، الرحمن الرحیم نِش کر سرے۔ اگر الرحمن الرحیمس یہِ دیان دِ، یہِ کیٛاہ چھُ؟ اہن حظ۔ رحم کروُن چھُے پانہٕ رحیٖم، ہہ؟ اہن حظ۔ اتھ مو کر فرضے دٲیِم۔ اہن حظ۔ یہِ، اہن حظ۔ ہُہ تہٕ اللہ تہٕ ہُہ اکے ورٲے۔ اہن حظ۔ تمہِ گٔژھِتھ چھُ تِہُنٛدُے گرے۔ مسلہٕ چھُ زِ اتھ گژھِ ظٲہری تہِ صفٲیی آسٕنۍ۔ آسٕنۍ۔ مکھر گژھِ نہٕ زیادٕ کھارُن انسان کینٛہہ کہِ ظٲہری صفٲیی گژھِ نہٕ اتھ آسٕنۍ، اتھ گژھِ ظٲہری تہِ آسٕنۍ صفٲیی، بٲطنی تہِ آسٕنۍ صفٲیی۔ ییٚتھس أسۍ بقٲچ کتھ کرو، اہن حظ۔ بقا چھُ باہوش۔ اہن حظ۔ ییٚتنَس حظ اوس اَسہِ لال عارفہ سٕنٛز کَتھ حظ۔ لال عارفہ حظ فرماوان أکِس جایہِ، دَپان، گۄرَن ووٚننَم اَکُے وَژُن، نٮ۪برٕ دوٚپنَم اَندَر اَژُن۔ یُس یہِ اَکھ وَژُن چھُ حظ، اَتھ پٮ۪ٹھ ترٛٲیتو تھوڑا بہت روشنی حظ۔ گۄرَن ووٚننَم اَکُے وَژُن۔ اہن حظ۔ نٮ۪برٕ دوٚپنَم اَندَر اَژُن، أنٛدرَے دوٚپنَم نٮ۪بر نَژُن۔ سُے لَلہِ گوٚو واکھ تہٕ وَژُن، تَوَے لَلہِ ہیوٚت ننٛگَے نَژُن۔ اَکَے وَکُن گوٚو تٔمۍ سُنٛد کُنیر۔ اہن حظ۔ یہِ چھُ خۄداے سُنٛد۔ مقامِ توحیٖد أسۍ یَتھ أسۍ وَنان چھِ۔ اَکھ گوٚو نظامِ توحیٖد۔ اہن حظ۔ یہِ چھِ مقامِ توحیٖدٕچ کَتھ اَتہِ تھَس۔ اللہ تہٕ ہُہ۔ اہن حظ۔ کَل کٔرٕن اللہ، لَل سَپُز ہُہ۔ یہِ گوٚو اَکَے وَزٕ۔ اہن حظ، یہِ چھُ نٮ۪بر کُس چیٖز اوس لَلاتہِ پھَش تہٕ اَندر کُس چیٖز تہِ اوس ژانُن۔ نٮ۪برٕ اوس یہِ نفسَس سۭتۍ۔ جناب۔ اَندر پیوٚو أمِس ژانُن، یہِ ہسا یہِ خۄداے سُنٛد آسُن۔ اہن حظ۔ یہِ اوس چھُسٕے۔ اہن حظ۔ مگر ییٚتہِ تھَس رسوٗلِ کریٖم اوس علم تہٕ تعلیٖم دِژ اَمِچ۔ اہن حظ۔ سُہ گوٚو اللہ یا لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اہن حظ۔ مُختٔلِف حِساب۔ یہِ چھُ اَسہِ پانَس منٛز کَرُن پٲدٕ۔ اہن حظ، لون صٲب، مےٚ چھُ گژھان بے ادبی تہِ حظ، تہٕ بیٚیہِ چھُ مےٚ بیٛاکھ اکھ مزیٖد سوال حظ تۄہہِ نِش حظ۔ لل عارفہ حظ، علمدارِ مُلکِ کشمیر فرمان دَپان، پٲرۍ پٲرۍ لگہٕ ہا تس پدمان پور چے للے، امرت ییٚمۍ چووُس گلہِ گلے۔ یُس یہِ لفظ امرت چھُ حظ، یہِ امرت کیٛاہ چھُ حظ؟ أسۍ چھِ وَنان، عٲرِف چھِ کینٛہہ وَنان اَتھ مۄے خان، اہن حظ۔ مۄے چوونَس۔ اہن حظ۔ یا عشقُن شراب۔ جناب۔ یہِ چھِ اَتہِ تھَس سنسکرت زبان، اہن حظ۔ امرت۔ امرت۔ امرت مطلب تہِ گوٚو مۄیی۔ مۄیی حظ۔ مۄیی۔ اہن حظ۔ أسۍ یہِ تواریٖخ ییٚلہِ أسۍ وٕچھان چھِ، مرآۃ الحق یا یِم چھِ زٕ کِتاب علمدارِ کشمیٖرَس مُتعلِق، سوانحِ حیات یَتھ وَنان، ٲییٖنِ حق تہٕ مرآۃ الحق۔ اہن حظ۔ ٲییٖن تہِ چھِ وَنان شیٖشسٕے اہن حظ۔ تہٕ مرآت تہِ چھِ۔ أکۍ بُزرگن چھِ یہِ کٔرمٕژ کھڑا ٲییٖنِ حق۔ اہن حظ۔ بیٛاکھ بُزرگ سُہ زانہٕ بہٕ، تٔمۍ کٔر پَتہٕ، دوٚپُن، وۄنۍ بڑاوہُن یہِ مُکمل تھاوُن، تٔمۍ تھوٚو تَتھ ناو پَتہٕ ٲییٖنِ حق۔ اہن حظ۔ مرآۃ الحق تھوٚوُس پَتہٕ بیٚیہِ بُزرگن، سُہ زانن تہِ، سُہ گُزریو آز برونٛٹھ 20-25 ؤری۔ تٔمۍ تہِ چھپوو یہِ اَتھ مُتعلِق کِتاب۔ سوانحِ حیات علمدارِ مُلکِ کشمیٖرَس پٮ۪ٹھ۔ کَتھ کیٛاہ وَنیوٕ تۄہہِ؟ پٲرۍ پٲرۍ لگہٕ ہا پدمان پور چے للے، امرت ییٚمۍ چووُس گلہِ گلے۔ تُہۍ ٲسِو وضاحت کران امرتس۔ مرآۃ الحقس پٮ۪ٹھ چھِ، یۄس مرآۃ الحق چھِ کِتاب، ییٚمہِ ساتہٕ علمدارِ کشمیٖر چھِ تھنہٕ پٮ۪وان، یِم چھِنہٕ رٹان یہِ ہسا یہِ ماجہِ ہٕنٛز بب اَمہِ ساتہٕ کینٛہہ حظ۔ کینٛہہ۔ تہٕ اَتہِ تھَس ہسا چھِ اَپٲرۍ یِوان یہِ ہسا یہِ، اَکہِ سایڈٕ چھِ أکِس کِتابہِ پٮ۪ٹھ لیٖکھِتھ، یہِ ہسا چھِ یِوان وُڑن وُڑن، مانٛچھ گَنہِ ہِنٛدۍ پٲٹھۍ۔ اہن حظ۔ بیٚیِس کِتابہِ منٛز چھِ ہٲوِتھ، یہِ ہسا اوس اَپٲرۍ پَکان۔ پَکان۔ أمِس ہسا ٲس اللہ تعالیٰ سٕنٛدِ طرفہٕ یہِ ڈیوٹی۔ ییٚلہِ اور ژایہِ، اَتہِ سلام بندی کٔرٕن، أمِس دوٚپُکھ، دوٚپُس، "ہتَے مٔژ یہِ بچہٕ چھُنہٕ بب رٹان کینٛہہ۔ یہِ کیٛاہ دٔلیٖل، یَتھ کیٛاہ وجوہات کیٛاہ چھُ؟" أمۍ روٚٹ یہِ کۄچھِ کُن، جناب علی، أمۍ ترٛٲو أمِس پنٕنۍ بب، دوٚپنَس، "ییٚلہِ نہٕ یِنہٕ منٛدچھوکھ تہٕ چَنہٕ کَتھ چھُکھ وۄنۍ منٛدچھان؟" اہن حظ۔ یہِ اوس نہ ژَکہِ ژھانڈان یِہوٚے امرتٕے۔ یہِ اوس نہ یِہوٚے مۄیی چٮ۪وان۔ اہن حظ۔ پَتہٕ دوٚپہَس، یہِ چھِ تیٚلہِ زیٖٹھ کَتھ اَکھ، اہن حظ۔ یہِ چھِ کِتاب ہاوان، مرآۃ الحقس پٮ۪ٹھ چھِ یہِ کِتاب۔ پَتہٕ دوٚپہَس، "ژےٚ ہٲنٛٹھ چھَکھ؟" ہٲنٛٹھ مطلب گوٚو ییٚمِس نہٕ بَچہٕ وَچہٕ زیٚیہِ۔ اہن حظ، ییٚمہِ ساتہٕ لَل چھُ ووٚنمُت تہِ، نہ لَل زایَس، نہ لَل پیٛایَس۔ جناب، جناب۔ ژےٚ ہٲنٛٹھ چھَکھ، یہِ ہسا یہِ، تہٕ ژےٚ کیُتھ یہِ دۄد؟ اہن حظ۔ ژےٚ کیُتھ یہِ دۄد؟ أمۍ دوٚپنَکھ، یہِ ہسا یہِ، کوٗرا گٔژھٕم تِژھ آسٕنۍ، یِژھ آسہِ ہا سیدۃ النساء فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا۔ نتہٕ نارٕ کوٗرا کلس پٮ۪ٹھ دزٲنی۔ کیازِ تٔمۍ سُنٛد کلام اوس شاعرانہ، معرفت انداز کلام۔ شروٗعات چھِ لل عارفہ سٕنٛزٕے حظ۔ شروٗعات چھِ سانہِ کٔشیٖرِ چھِ شروٗعات لل عارفہ سٕنٛزٕے حظ۔ تہٕ یِتھَے پٲٹھۍ چھُ مسلہٕ زِ یہِ ٲس أمۍ سُنٛد یَژھُن اوس أنٛدروٗن لَلہٕ عٲرفہِ ہُنٛد یَژھُن کہِ اگر مےٚ نِش بَچہٕ پٲدٕ گژھِ، یہِ چھُس اَتھ بارَس منٛز بہٕ تہِ دُعا کَران پروردگارَس، اگر مےٚ ژٕ بَچہٕ سوزَکھ۔ اہن حظ۔ کیٛازِ مےٚ کوٚر 40 ؤرِیَس پانہٕ نِکاح۔ یا تَمہِ بۄنہٕ آسہٕ ہا یا ہیوٚر آسہٕ ہا، وٕنکیٚن چھُنہٕ مےٚ یادداشتَس منٛز یِوان کینٛہہ، اَتھ وٕچھٕ بہٕ وۄنۍ یہِ کَر کیٛاہ گوٚو۔ مگر بہٕ تہِ چھُس اللہ تعالیٰ سُے رجوع کران کہِ اگر میانہِ مَرِ ژٕ بَچہٕ سوزَکھ، سُہ بَچہٕ سوٗزٮ۪ن کہِ یُس نیک آسہِ۔ اہن حظ۔ یُس نیک آسہِ، یُس چون بنٛدٕ آسہِ مُکمل طور۔ أمِس گٔژھۍ نہٕ آسٕنۍ شیطٲنی اثرات سۭتۍ تِم کینٛہہ، یُس یَتھ دُنیاہَس منٛز فتنہٕ فساد تُلہِ۔ اہن حظ۔ لون صٲب۔ علم پٔرِتھ تہِ چھُ وٕنکیٚن فتنہٕ تُلان، چھِنہ تُلان؟ اہن حظ۔ باقٕے باقٕے وغٲر شغٲر یِم چھِ تُلان فتنہٕ، لڑٲے ہُہ یہِ وغٲر شغٲر۔ سُے ایم اوس، سُے لایٹ چھِنہ وٕنکیٚن؟